الحمد لله، الحمد لله جل وعلا، والصلاة والسلام على عبده الأعلى المسمى أحمدا ومحمدا على عرش ربه وعلى فرش ربه، والصلاة والسلام على سيد الأنبياء والمرسلين الذي بعث هداة ودعاة ورحمة للعالمين إلى كافة الورى، وعلى آله وأصحابه وجميع أزواجه وسائر أتباعه وأحبابه وأبراره وأخياره وعلمائه إلى يوم الدين. أما بعد، قال الله تعالى: أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. أحل لكم ليلة الصيام الرفث إلى نسائكم، هن لباس لكم وأنتم لباس لهن. علم الله أنكم كنتم تختانون أنفسكم فتاب عليكم وعفا عنكم، فالآن باشروهن وابتغوا ما كتب الله لكم، وكلوا واشربوا حتى يتبين لكم الخيط الأبيض من الخيط الأسود من الفجر، ثم أتموا الصيام إلى الليل ولا تباشروهن وأنتم عاكفون في المساجد، تلك حدود الله فلا تقربوها، كذلك يبين الله آياته للناس لعلهم يتقون. صدق الله العظيم. وعن عائشة رضي الله تعالى عنها أنها قالت: كان النبي صلى الله تعالى عليه وسلم إذا دخل رمضان شد مئزره، لم يأت على فراشه حتى ينسلخ. وفي رواية أخرى: إذا دخل العشر الأواخر من رمضان يجتهد فيه ما لا يجتهد في غيره. وفي رواية أنس رضي الله تعالى عنه أنه قال: كان النبي صلى الله تعالى عليه وسلم يعتكف في رمضان حتى قبضه الله تعالى، أو كما نقله الصحابي رضي الله تعالى عنه. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اغفر للمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا. ربنا تقبل منا إنك أنت السميع العليم. پنٕنۍ کتھ عرض کرنہٕ برونٛٹھ، چوٗنٛکہِ أسۍ چھِ وٕنکیٚس دۄنوَے فریٖق مہمان، تُہۍ چھِو میانہِ خٲطرٕ اجنبی اور بہٕ چھُس تُہنٛدِ خٲطرٕ اجنبی۔ أکِس بیٚیہِ سٕنٛدِ مِزاجٕچ چھَنہٕ پَے کینٛہہ، بٕتھِم مِزاج نرم چھا کِنہٕ گرم، اور تۄہہِ تہِ چھُو نہٕ پَے کینٛہہ بٕتھِم سُنٛد مِزاج نرم چھا کِنہٕ۔ یہِ چھِ صحیح کتھ کہِ مُقتدی چھُ اِمامس مُقٲبِل گِنتی اندر زیادٕ آسان۔ مُقتدی آسن 10، اِمام آسہِ اَکُے۔ یہِ چھا صحیح کتھ؟ ہر کٲنٛسہِ مُقتدیس آسہِ ذہنس اندر یہِ کتھ، یِم اسہِ مہمان آمٕتۍ، یِم گژھن یہِ کتھ بیان کرٕنۍ۔ ہر کٲنٛسہِ چھُ پنُن پنُن مِزاج۔ کانٛہہ آسہِ دپان نرم گژھِ گژھُن تہٕ بیٛاکھ آسہِ دپان گرم گژھِ گژھُن۔ ییٚلہِ کہِ مُقتدی 50 چھِ، اَمیُک مطلب بٕتھِ چھُ سونٛچن وٲلۍ 50 نفر۔ اور أکِس گھنٹس اندر ہیٚکہِ نہٕ اکھ مہمان ہیٚکہِ نہٕ 50 ہُنٛد تقاضہٕ پوٗرٕ کٔرِتھ۔ البتہ یِم 50 ہیٚکن اِمام سُنٛد تقاضہٕ پوٗرٕ۔ یُتھ اِمامس مِزاج چھُ، مُقتدی بناین یتھ گھنٹس کِہُنٛد ہیوٗ مِزاج۔ گوٚو نا مسلہٕ حل، گٔے نا اختلافات ختم؟ نتہٕ ییٚمہِ ساتہٕ جمعہ مُکمل گژھِ، اکھ دپہِ مےٚ اوس دِلس یژھُن کہِ یہِ گژھِ ہا گژھُن تہٕ تہِ گوٚو نہٕ کینٛہہ۔ لہذا یِتھ کٲٹھۍ وۄنۍ بہٕ پکہٕ، بہتر چھُ تُہۍ تہِ پٔکِو۔ البتہ اُمید چھِ، سانہِ خٲطرٕ چھُ قانوٗن، رضینا باللہ تعالی ربا وبالاسلام دینا وبمحمد صلی اللہ علیہ وسلم نبیا ورسولا وبالقرآن اماما وبالکعبۃ قبلہ وبالصلاۃ فریضہ وبالمؤمنین اخوانا وبالصدیق وبالفاروق وبذی النورین وبالمرتضی ائمہ رضوان اللہ علیہم۔ یہِ چھُ سون اسلام، یہِ چھُ سون۔ دوٚیِم کتھ کرٕ بہٕ تمہیدن عرض، ہر کانٛہہ مہمان چھُ پننہِ ذوقہٕ اعتبار کتھ کران۔ عوام چھُ دپان، یتھ چیٖزس گژھِ ہا علاج گژھُن، تہٕ مگر یِمو کوٚر فلٲنۍ چیٖزس علاج، یتھ چیٖزس گوٚو نہٕ علاج۔ اتھ چھُ عوامس حق دیُتمُت شریعتن۔ اگر ڈاکٹرن وقت کوٚڑ، أمۍ کوٚر پانٛژن بٮ۪مارٮ۪ن علاج، مگر وُنہِ تہِ چھُ سوسایٹی اندر بٮ۪مار موٗجوٗد۔ یِمن چھِ ذمہٕ دٲری کہِ ڈاکٹر اوس اکہِ گنٹہٕ خٲطرٕ آمُت، أمۍ نِبوو پنُن گنٹہٕ۔ البتہ گنٹہٕ گژھنہٕ پتہٕ چھُ تۄہہِ حق، اگر کانٛہہ مسلہٕ تۄہہِ روٗدمُت چھُ، تُہۍ ہیٚکِو پرٛژھِتھ۔ تُہۍ ہیٚکِو، امام نِبایہِ پنُن حق، مُقتدین چھُ۔ وۄنۍ دَپہِ کانٛہہ، نہ حظ، بہٕ حظ وۄتھٕ چٲنِس تقریٖرس درمیان۔ اتھ چھُ ہر کانٛہہ دپان، یہِ گوٚو بے ادب، بے نصیٖب، با ادب۔ ہر کُنہِ چیٖزس پزِ اسہِ ہر اعتبار اکھ نمبر پیش کرُن۔ سکوٗلس چھُ پنُن ضٲبطہٕ، مسجد پاکِس چار دیوٲری تہِ چھُ پنُن ضٲبطہٕ۔ آیہِ نہٕ کُنہِ ساتہٕ کانٛہہ سمجھ، کتھ سمجھاوو بیٚیہِ۔ بیٚیہِ تہِ آیہِ نہٕ سمجھ، بیٚیہِ تہِ سمجھاوو۔ کُنہِ کتھِ چھُ کُنہِ ساتہٕ پٮ۪وان بُتھِم تہِ بوزُن، مگر ییٚلہِ تتھ بُتھِم بوٗز، یورٕ بوٗز، اورٕ بوٗز، یہِ چھُ سُہ اختلاف ہیوٗ بنان۔ أسۍ چھِنہٕ اختلافات خٲطرٕ آمٕتۍ، اَسہِ چھِ پنٕنۍ مسٲیِل حل کرٕنۍ شریعت کِس قانوٗنس تحت، پانہٕ ؤنۍ چھُنہٕ اُلجُن۔ خبر میٲنۍ کتھ چھا ٹھیٖک کِنہٕ غلط؟ مےٚ ما کٔر کینٛہہ زیادتی؟ چلو بہرحال، اللہ پاک کٔرِنو تۄہہِ تہِ اجرِ عظیٖم عطا اور مےٚ تہِ کٔرِن اجرِ۔ البتہ سوال کرن وٲلۍ چھُ ذہنس منٛز تھاوُن، سوال کرکھ نرم تہٕ جواب میلی نرم، سوال کرکھ گرم تہٕ جواب میلہِ۔ وۄنۍ دَپہِ بُتھِم بہٕ پرٛژھ گرم تہٕ مگر مےٚ گژھِ اورٕ کیٛاہ میلُن؟ یہِ چھُ شریعتُک قانوٗن۔ محمد رسول اللہ والذین معہ اشداء علی الکفار رحماء بینہم۔ یِم چھِ زٕ صفت محمد عربی علیہ الصلوۃ۔ یِمو بُتھِ نرمی ہٲو، حضور بنے تِہنٛدِ خٲطرٕ سراپا موم۔ یِمو بُتھِ شدت کٔر، حضورو تُج تلوار۔ وۄنۍ دَپہِ کانٛہہ، نہ حظ، پرٛٮ۪تھ ساتہٕ گژھِ تیزرٕے ہوت گژھُن، تَمہِ سۭتۍ تہِ گژھن نۄقصانات۔ پرٛٮ۪تھ ساتہٕ گژھِ نرمی ہوت گژھُن تہٕ تَمہِ سۭتۍ تہِ گژھن۔ نرمی چھُ نرمی وِزِ شوٗبان اور گرمی چھِ۔ بہرحال، ماہ مبارک چھُ عظمت وول رٮ۪تھ۔ اللہ رب العزت کٔرِن ہر وِزِ اَسہِ اَمہِ نِش مستفیض تہٕ فیض یاب۔ یِم نہٕ پٔتمہِ ؤریٕکۍ یتھ رمضانس اندر موٗجوٗد، اللہ پاک کٔرِنکھ غریقِ رحمت۔ یِم بیمار، اللہ پاک کٔرِنکھ شفا۔ میانیو عزیز دوستو، دوٚیِم عشرٕ تہِ چھُ نیرن وول۔ اَمہِ پتہٕ چھُ اَسہِ ترٛیٚیِم عشرٕ یِنہٕ وول۔ صحیح ابن خزیمہ چھُ حدیثٕچ کتاب، اتھ اندر چھُ اکھ حدیث۔ اتھ حدیثس چھِ أسۍ ونان فنِ حدیثس اندر حدیث حسن۔ حدیث، بہٕ سمجھاوہو تۄہہِ۔ اکھ گوٚو اصوٗلِ حدیثٕچ ٹرم سمجھاوٕنۍ، بیٛاکھ گوٚو عام ماحولس اندر سمجھاوہو تۄہہِ۔ تۄہہِ کیٛاہ چھُ ییٚتہِ پھل نیران؟ دانہِ۔ چلو بہٕ کرٕ شُپینچی کتھ۔ اَسہِ چھُ شُپینس ژوٗنٛٹھ۔ اَسہِ چھُ شُپینس، ییٚمہِ ساتہٕ سون گرٛوٗس طبقہٕ ژوٗنٛٹھ والان چھُ، یہِ چھُ بنہِ پٮ۪ٹھ تتھ جمع کران۔ یہِ ژوٗنٛٹھ چھُ داغدار تہِ آسان، یہِ چھُ صاف تہِ آسان۔ اور کُنہِ ساتہٕ چھُ اَتھ ژوٗنٛٹھِس اندر بیٛاکھ تہِ پیوندُک کانٛہہ چیٖزا پٮ۪وان، اَتھ چھُ ٲلوٕ تہِ منٛز آسان، کُنہِ ساتہٕ بدل کانٛہہ چیٖز تہِ۔ ییٚمہِ ساتہٕ پتہٕ اَتھ چھانٛٹ لگان چھُ، اَمہِ ساتہٕ چھِ پتہٕ أسۍ اکھ نمبر نٮ۪بر کڑان، زٕ نمبر بیٚیہِ طرفہٕ ہوٚتمُت بیٚیہِ طرفہٕ۔ ییٚمہِ ساتہٕ أسۍ پیکِنگ پٮ۪وان کرٕنۍ، پیکِنگ منٛز چھِ أسۍ گۄڈٕنِچ اہمیت دِوان أکِس نمبرس، اَتھ چھُ لاٹ الگ کھسان۔ بیٛاکھ چھُ داغدار آسان، اَتھ چھُ لاٹ الگ کھسان۔ یُس ہوٚتمُت چھُ آسان، یہِ چھِ أسۍ بالکلٕے نٮ۪بر کڑان۔ یہِ چھِ أسۍ بالکل، یُس یہِ اکھ نمبر ژوٗنٛٹھ چھُ، شریعتس منٛز چھُ حدیث صحیح أتھۍ ونان، یُس بالکل بے داغ آسہِ، اَتھ چھَنہٕ کُنہِ قٕسمٕچ کمی کوتٲہی۔ لیکن یُس یہِ اکھ نمبر ژوٗنٛٹھ چھُ، اَتھ چھُ پنٕنۍ اکھ عمر آسان۔ ونٛدُک موسم ووت، پتہٕ چھُنہٕ اکھ نمبر تہِ أتھۍ یِوان۔ اگر ونٛدس اندر اَسہِ مہمان آو، تٔمۍ دوٚپ، "ہے شُپین کیو، مےٚ دِیِو ژوٗنٛٹھ۔" مگر گرٕ وٲلِس چھِ پَے، مےٚ چھُنہٕ اکھ نمبر ژوٗنٛٹھ موٗجوٗد، سُہ چھُ مےٚ سورُے کُنمُت۔ وۄنۍ چھِ أمۍ داغدار تھٲومٕتۍ۔ تۄہہِ اگر عرض یی کرنہٕ، یہِ چھا ژوٗنٛٹھ کِنہٕ ٲلوٕ؟ تُہۍ کیٛاہ دِیِو جواب؟ یہِ چھُ ژوٗنٛٹھٕے۔ مگر اکھ نمبر ژوٗنٛٹھ چھُنہٕ وٕنکیٚس مارکیٹس منٛز موٗجوٗد کینٛہہ، وٕنکیٚس چھُ زٕ نمبر ژوٗنٛٹھ موٗجوٗد۔ یُس اتھ قۭمتھ اتھ زٕ نمبر ژوٗنٛٹھِس وٕنکیٚس چھُ کہِ اکھ نمبر چھُنہٕ موٗجوٗد، یہِ پوٚژھ کرِ نخرٕ کِنہٕ کھیٚیہِ؟ کھیٚیہِ نا؟ تو شریعتُک قانوٗن چھُ، ییٚمہِ ساتہٕ نہٕ اکھ نمبر تۄہہِ ژوٗنٛٹھ آسہِ، تَمہِ ساتہٕ چلٲیِو کٲم کتھ، تَمہِ ساتہٕ مہ کٔرِو نخرٕ، مہ کٔرِو، کیٛازِکہِ سۄ تہِ چھِ نعمت۔ ہاں، ہۄتھ مُقٲبِل چھَنہٕ تِژھ کوالٹی چھَنہٕ، مگر ژوٗنٛٹھٕے چھُ۔ ژوٗنٛٹھِ منٛز درٛاو نہٕ سُہ وُنہِ نٮ۪بر۔ اَمہِ پتہٕ چھُ ترٛیٚیِم ژوٗنٛٹھ یُس کھوٚتمُت چھُ، نہ کھیٚیہِ اَتھ مہمانٕے، نہ کھیٚیہِ اَتھ میزبان۔ سمجھ چھا یِوان؟ اَتھ وَنہِ شریعت، وَنہِ دوٚیمِس ژوٗنٛٹھِس حدیث ضعیف، حدیث، لفظ تھٲیزیو یاد، حدیث صحیح ییٚمہِ ساتہٕ مارکیٹس منٛز آسہِ، ضعیف حدیث چھُنہٕ برونٛٹھ کُن اَنُن۔ ییٚمہِ ساتہٕ شریعتس اندر کانٛہہ مسلہٕ برونٛٹھ کُن آو، تتھ چھُنہٕ صحیح حدیث میلان، تمہِ ساتہٕ چھُ محدثینن ہُنٛد اتفاق کہِ تمہِ ساتہٕ چلٲیِو کتھ پٮ۪ٹھ کٲم؟ ضعیف حدیثس پٮ۪ٹھٕے۔ یہِ تہِ چھُ حدیث آسان۔ ہاں، ہُمہِ معیار چھُ یہِ تھوڑا بۄن آسان، تیُتھ معیارُک چھُنہٕ۔ وۄنۍ دَپہِ کانٛہہ، نہ حظ، بہٕ مانٕے نہٕ۔ أمِس وَنو، نہ، مارکیٹس اندر میلی نہٕ ژےٚ چٲنِس مسلس جواب۔ اِنکار کَتھ چھُے ژےٚ کَرُن؟ یُس ژوٗنٛٹھ نہ آسہِ اکھ نمبر، نہ آسہِ زٕ نمبر، اَتہِ آسہِ ہوٚتمُت ژوٗنٛٹھ، اَتھ خلاف اگر اُمت احتجاج کرِ، یہِ نہ حظ چھُ مہمانس دیُن، یہِ چھُ صحیح کَتھ۔ اَتھ چھُ اُمت سۭتۍ۔ مسلہٕ آوا سمجھ؟ ییٚمہِ ساتہٕ صحیح حدیث یی، اَمہِ سۭتۍ یُس مسلہٕ نیرِ، سُہ آسہِ تیُتھُے مضبوٗط، تَتھ آسہِ عمل کَرٕنۍ تہِ تِژھٕے لٲزِم۔ یُس حدیث ضعیف آسہِ، اَمہِ تَل یُس مسلہٕ نیرِ، سُہ آسہِ تَمے معیارُک، سُہ آسہِ۔ یُس یہِ گۄڈٕنیُک قٕسم چھُ، یہِ چھُ اُمتس خٲطرٕ قانوٗن اور آیٖن تہٕ دستوٗر، اَتھ پٮ۪ٹھ چھُ ہر کٲنٛسہِ عمل۔ مگر یُس یہِ دوٚیِم قٕسم چھُ، اَتھ چھِ شریعت کینٛہہ ضوٲبط دِوان، کٔرِو تہٕ ویل اینڈ گُڈ، کٔرِو نہٕ کانٛگرِ وٲلۍزیو نہٕ اَتھ پٮ۪ٹھ۔ مگر سانہِ کٔشیٖرِ اندر یِم ٹاٹھ تہٕ قٲلیٖن دٔدۍ، تِم کَتھ پٮ۪ٹھ دٔدۍ؟ أتھۍ دوٚیمِسٕے چیٖزس پٮ۪ٹھ۔ اور اَسہِ کوٚر پننہِ جایہِ مسلہٕ حل کہِ أسۍ ہسا چھِ شریعتُک حق ادا کران۔ یہِ چھُ شریعتنٕے تھوٚمُت اَسہِ اختیٲری، کٔرِو تہٕ ویل اینڈ گُڈ، کٔرِو نہٕ گۄناہ گار گژھِ نہٕ۔ مثال کے طور پر، مثال سۭتۍ یہِ مسلہٕ سمجھ۔ اَسہِ ژاو نوجوان مسجد پاکس اندر۔ أسۍ چھِ دۄہ راتھ کھۄفتن کٔژ رکٲژ پران؟ کٔژ چھِ پران؟ ژور، کھۄفتنٕے ہوتُن۔ فرض کٔژ رکٲژ چھِ أسۍ مکمل پران پانٛژن نٮ۪مازن ہٕنٛز؟ 17 رکٲژ۔ یِم چھِ اَسہِ ہر کٲنٛسہِ پرٕنۍ، سُہ أمیٖر ٲسِن، سُہ۔ اَتھ چھا قانوٗن؟ نہ حظ، کانٛہہ پرِ تہٕ بہتر، کانٛہہ پرِ نہٕ، یِم چھِ پرٕنۍ۔ اَمہِ پتہٕ چھُ سُنت مؤکدہ، تِم تہِ چھِ پرنہِ۔ مگر اَمہِ پتہٕ چھُ شریعتن نٮ۪مازِ ہُنٛد اکھ قٕسم دیُتمُت اختیٲری، مستحب نماز۔ پرن وٲلِس کرو ڈیکس موے، نہ پرن وٲلِس سۭتۍ کرو نہٕ کٕہٕنۍ تہِ لڑٲے۔ پرن وٲلِس کیٛاہ کرو؟ ڈیکس کرہوس۔ بالکل، الحمدللہ، پوٚرُتھ، بہتر کوٚر۔ مگر پرن وٲلِس چھُ شریعت ونان، یُس ژےٚ یہِ پوٚرُتھ، یہِ ما بناو ژٕ پننہِ عزتُک مسلہٕ؟ ژٕ ما رٹُکھ یہِ حٲج صٲب، ما رٹُن ہے، ژٕ آوُکھ راتھٕے حج کٔرِتھ۔ ییٚلہِ بہٕ چھُس یہِ ہسا تحیت المسجد پران، ژٕ کیٛاہ چھُکھ نہٕ پران؟ شریعت چھُ دپان، یہِ ہن مہ کر۔ ییٚمۍ پوٚر بہتر کوٚرُن، ییٚمۍ نہٕ پوٚر بالکل کوٚرُن نہٕ گۄناہ۔ ییٚلہِ نہٕ نہ پرن وٲلۍ گۄناہ کوٚر کینٛہہ، ژٕ چھُکھ پننِس نامے اعمالس بڑاوان، ژٕ بڑاو، مگر ییٚمِس سۭتۍ مہ کر ژٕ مداخلت۔ اگر ژےٚ یہِ مسلہٕ یوٗتاہ شدتی بنووُتھ کہِ نہ پرن وٲلِس ؤٹِتھ ژےٚ کانٛگٕر، شریعت کری بیان، ہۄتھ پرنس میلی نہٕ ژےٚ زٔٹ۔ یہِ کۭژاہ رحمت چھِ پروردگار سٕنٛز۔ أسۍ دَپان، نہ حظ، ییٚلہِ بہٕ پَرٕ تہٕ تیٚلہِ گژھن سٲری پَرٕنۍ، ییٚلہِ نہٕ بہٕ پَرٕ تہٕ تیٚلہِ گژھِ نہٕ۔ یہِ معاملہٕ وَن ژٕ فرضَس منٛز، بہٕ چھُس پَران، سٲری گژھن پَرٕنۍ۔ مگر نوافلن متعلق مہ بناو ژٕ یہِ قانوٗن۔ یہِ چھُ شریعتُک معیار۔ تہٕ ییٚمہِ ساتہٕ اُمتس یِم چیٖز سمجھ یِن، یِم اَسہِ اُمتس منٛز اختلافات گژھان چھِ، تِم گژھن سٲری ختم۔ مگر چوٗنٛکہِ أسۍ چھِ کانٛہہ چیٖز پیٚٹھۍ پیٚٹھۍ وٕچھان، یۄس تَمِچ بُنیاد چھِ آسان، تَتھ چھِنہٕ أسۍ نظر دِنہٕ خٲطرٕ تیار۔ بہٕ چھُسو تۄہہِ مِمبرَس پٮ۪ٹھ ییٚتھٮ۪ن موٗجوٗد، تُہۍ چھِو سٲری میٛانہِ کھۄتہٕ سمجھدار تہِ تہٕ ذہیٖن تہِ۔ مےٚ ؤنۍ تو، تۄہہِ کٔژ اونٛگجہِ آیوٕ میٛانہِ أتھۍ؟ پوٚز ؤنِو۔ کِنہٕ زیادٕ آیوٕ؟ مگر پانٛژَے چھا کِنہٕ 10؟ ہاں؟ ییٚمہِ ساتہٕ بہٕ یِم یِتھ کٔنۍ مٕژار، تُہۍ کیٛاہ ؤنِو؟ مگر یُس تُہۍ یہِ چھُو وَنان، نہ حظ، یِم حظ چھِ پانٛژَے۔ جواب دِنہٕ وٲلۍ سُنٛد جواب چھا ٹھیٖک کِنہٕ غلط؟ نہ، اَکہِ اعتبار چھُ ٹھیٖک، بیٚیہِ اعتبار چھُ۔ اگر أمۍ جواب دیُت، اہن حظ، یِم حظ چھِ پانٛژَے، یِم حظ چھِ پانٛژو علاوٕ چھُس نہٕ بہٕ ماننہٕ خٲطرٕ تیار، یہِ جواب چھُ غلط۔ بیٛاکھ گوٚو یہِ، نہ حظ، مےٚ آیہِ پانٛژَے، یہِ چھُ ٹھیٖک جواب۔ شریعتُک معیار چھُ یِہوٚے۔ ییٚمہِ ساتہٕ ژےٚ شریعت مکمل سمجھ یی، ژےٚ روزِ نہٕ پانہٕ ؤنۍ اختلاف۔ ییٚلہِ ژےٚ رژھا وٕچھِتھ ژٕ دَپَکھ، نہ حظ، ییٚتے چھُ پانٛژَے، اور ژٕ گژھکھ یہِ فٲصلہٕ اُمتس وَننہِ، آپ آپس میں لڑ جاؤ، آپ آپس میں۔ اَمہِ کھۄتہٕ ساروی کھۄتہٕ زیادٕ سہل مثال تہٕ بہٕ پَکہٕ برونٛٹھ۔ اَسہِ چھُ مرکزِ وحدت خانہ کعبہ۔ کٔژ چھِ؟ وَتہٕ کٔژ چھَس؟ وَتہٕ چھِ تَتھ شےٚ۔ کٔژ؟ أسۍ تھاوو شیٚیہِ وَتہٕ۔ مشرق، مغرب، شمال تہٕ ژور وَتہٕ چھِ تَتھ۔ اگر سعودی حکوٗمتن پگاہ قانوٗن چلو، أسۍ ہسا چھِ یژھان ژورو وَتو منٛز اَکے وَتھ تھاوٕنۍ، ترٛےٚ وَتہٕ کرو بنٛد۔ سعودی گورنمنٹ ہیٚکیٛاہ ٹرانسپورٹس برداشت کٔرِتھ؟ یِم تِمن تَتہِ حٲدثات گژھن، مسٲیِل گژھن، تِم ہیٚکہِ نا برداشت کٔرِتھ؟ یِم ژور وَتہٕ چھِ، یِم کیٛاہ چھِ؟ یہ اس امت کے لیے آسانی کی دلیل ہے۔ یہِ چھُ اُمت خٲطرٕ کیٛاہ؟ اَسہِ پَزِ شریعت چہِ آسٲنی فٲیدٕ تُلُن۔ ییٚتھٮ۪ن شریعتن کُنہِ مسلس آسٲنی دِژ، اس کو آسان رکھو۔ ییٚتھٮ۪ن شریعتن کُنہِ مسلس سختی کٔر، سُہ مہ بنٲیہُن آسان، سُہ تھٲیہُن سخت۔ یہِ چھُ مزاج محمد عربی علیہ الصلوۃ۔ یِتھ کٔنۍ مرکزس تام واتنہٕ خٲطرٕ ژور وَتہٕ چھِ، پانٛژھ وَتہٕ چھِ، شےٚ وَتہٕ چھِ، اَتھ منٛز چھُ اُمتس آسٲنی۔ اگر سارے وَتہٕ بنٛد کَرِ، اَکَے تھٲو یَلہٕ، لُکَن گژھِ پریشٲنی۔ شریعتس منٛز تہِ چھِ یِمے چیٖز، یَتھ چیٖزس شریعتن سختی کٔرمٕژ، تَتھ کٔرِو تُہۍ تہِ سختی۔ یَتھ شریعتن نرمی کٔرمٕژ، تَتھ کَرو أسۍ تہِ۔ وۄنۍ چھُ مسلہٕ سختی کَتھ گٔے، یہِ تہِ چھُ مسلہٕ سمجھُن۔ رسول اللہ علیہ الصلوۃ والسلامن ہُنٛد سُہ عمل، یۄس تِم کُنہِ ساتہٕ کران ٲسۍ، کُنہِ ساتہٕ ترٛاوان ٲسۍ۔ اُمتس چھُ سۄ عمل تِتھے کٲٹھۍ پکناوُن۔ مگر یۄس عمل رسول اللہ علیہ الصلوۃ والسلامو تسلسل سان کٔر، اُمتس پزِ نہٕ زٕہٕنۍ تہِ سوال کرُن، نہ حظ، آز نَے چھِ تِم حالات کینٛہہ، آز چھِنہٕ تِم حالات۔ ارے بھائی، اگر ژےٚ نبی پیغمبر چھُس مونمُت، آپ نے تو اپنے تقاضوں کو ان کے مبارک قدموں پہ قربان کرنا ہے، اسی چیز کا نام ہے ایمان۔ یہِ نہٕ کینٛہہ کہِ حضوٗرن ہٕنٛز یۄس کتھ مےٚ پسنٛد یی، تتھ پٮ۪ٹھ حظ چھُ عمل کرٕنۍ۔ یۄس چیٖز میٲنِس نفسس خلاف گٔے، نہ حظ، سۄ ہن مہ ؤنِو ییٚتہِ۔ تیٚلہِ کتہِ روٗد وۄنۍ محمد صلی اللہ علیہ وسلم نبی و رسول؟ پھر تو یہ مسئلہ ہے ہی نہیں۔ تیٚلہِ چھُ نفسُک مسلہٕ۔ تۄہہِ چھا مسلہٕ سمجھ یِوان؟ سوال گوٚو کھڑا، حضوٗرو کۄس عمل کٔر ہمیشہِ؟ اَسہِ چھُ رمضان چلان، أسۍ کرو رمضان چی کتھ آز۔ البدائع الصنائع، بدائع الصنائع فی ترتیب احکام الشرائع، اتھ اندر چھُ اکھ روایت موجود، امام زہری رحمۃ اللہ علیہ۔ أمۍ چھُ بیان کران، ویا عجبا للناس، مےٚ چھُ لُکن پٮ۪ٹھ بڑٕ تعجب گژھان، مےٚ چھُ لُکن پٮ۪ٹھ بڑٕ۔ امام زہری اوس بوٚڑ بار محدث، لۄکٕٹ ہستی ٲس نہٕ کینٛہہ۔ ویا عجبا علی الناس، مےٚ چھُ لُکن پٮ۪ٹھ یتھ چیٖزس پٮ۪ٹھ تعجب گژھان، لُکھ چھِ تتھ عملہِ واریاہ زیادٕ عمل کران، یۄس عمل حضوٗرو کُنہِ ساتہٕ کٔر تہٕ کُنہِ ساتہٕ ترٛٲوٕکھ۔ مگر اکھ سۄ عمل یۄس حضوٗرو زانٛہہ ترٛٲو نہٕ، تتھ چھِ لُکھ گُنجٲیش ژھانڈان، نہ حظ، یہِ گژھیو نہٕ آسٕنۍ۔ ارے بھائی، ہے کیا مسئلہ؟ پتہٕ فرمووُکھ، تمِچ مثال چھِ اعتکاف۔ تمِچ مثال کیٛاہ چھِ؟ اعتکاف کوٚر محمد عربی علیہ الصلوۃ والسلام مدینہ پاکس اندر مسلسل 10 ؤرین۔ کٔژن؟ 2 ؤرین ترٛوو۔ 2 ؤرین۔ تتھ بنے وجہ، مگر تیٚلہِ تہِ کٔرٕکھ تتھ قضا۔ اس کا مطلب 10 ؤرین کوٚر اعتکاف کٕمو؟ محمد عربی علیہ الصلوۃ۔ اور مدینہ پاک اوس نہٕ امنُک علاقہٕ کینٛہہ۔ 10 ؤرین پیٚیہِ 27 جنگ لڑٕنۍ۔ کٔژ جنگ؟ مسلہٕ سمجھزیو۔ حدیث سمجھنُک یُس معیار تہٕ اصوٗل شریعتن دیُتمُت، سُہ سمجھُن۔ الفاظ کی پکڑ اور ہوتی ہے، کُنہِ چیٖز چہِ گہرٲیی اندر وسُن چھُ الگ مسلہٕ۔ حضوٗرو کوٚر 10 ؤرین مسلسل اعتکاف۔ 2 ؤرین ترٛووُکھ، تتھ بنیو وجہ، سُہ تہِ کرٕ بہٕ عرض، آخر وقت روٗد۔ لیکن تیٚلہِ تہِ کٔرٕکھ تِمن دۄن رمضانن تہٕ تِمن دۄن اعتکافن کٔرٕکھ قضا تہِ۔ أکِس کٔرِکھ 20 دۄہ قضا، بیٚیِس کٔرِکھ 10 دۄہ قضا۔ اس کا مطلب 10 ؤرین کوٚرُکھ مکمل اعتکاف۔ کٕمو؟ محمد عربی علیہ الصلوۃ۔ اور 10 ؤرین کٔژ جنگ پیٚیِکھ لڑٕنۍ؟ 27 جنگ۔ بوٚڑ بار طاقت اوس یہود تہٕ نصارہ مدِ مقابل۔ تہِ چھنہٕ پاے کر کرن تِم سرحدن پٮ۪ٹھ حملہٕ، کر کرن تِم مرکزس پٮ۪ٹھ حملہٕ۔ ییٚمہِ ساتہٕ مُسلمان یِتھٮ۪ن حالاتن منٛز چھُ، یِمو کوٚر نہٕ یورٕ اقدام کینٛہہ، یِم روزِ ہمیشہِ دِفٲعی پوزیشن منٛز۔ کتھ منٛز؟ اور یُس دِفٲعی پوزیشن منٛز چھُ روزان، أمِس چھُ کُنہِ نتہٕ کُنہِ اعتبار کمزوری پٮ۪وان برداشت۔ یُس اقدام کرِ، سُہ چھُ کُنہِ نتہٕ کُنہِ اعتبار زینان۔ یِم روٗدۍ سٲنۍ مُسلمان حضرات محمد عربی علیہ الصلوۃ مع صحابہ، یِم روٗدۍ کتھ منٛز؟ دفاعس منٛز۔ یِم دفاعس منٛز روٗدۍ، یِمن کوٗتاہ چھُ پٮ۪ٹھٕ پریشر؟ یِم تہِ کڑہن گُنجٲیش، نہ حظ، رمضانٕے چھُ فاقُک رٮ۪تھ، پریشٲنی چھِ، راتس قیام، دۄہس تیٖر و تلوار، تلہٕ حظ کٔڑِو گُنجٲیش اعتکافس، نیرِ ہا گُنجٲیش معٲفی ہٕنٛز، قربان گژھان محمد عربی علیہ الصلوۃ۔ سُہ نبی یِمن نہٕ زندگی اندر نہ لۄکٹُے گۄناہ گوٚمُت، نہ بوٚڑُے گۄناہ گوٚمُت۔ یا رسول اللہ، نہ حظ، تُہۍ کیٛاہ چھِو پنُن پان یوٗتاہ پریشان کران؟ تۄہہِ چھُو جنت انتظارس۔ تۄہہِ کمہِ چیٖزن کٔرِو مجبوٗر اعتکاف، ییٖژاہ شدت، ییٖژاہ سختی؟ سنن الکبریٰ للبیہقیس اندر چھِ روایت، اما عائشہ رضی اللہ عنہا چھِ بیان کران، ییٚمہِ ساتہٕ تہِ ماہِ مبارک تشریف اوس انان، کثرت صلاۃ النبی علیہ السلام، حضوٗرن ہٕنٛز رٲژ ہٕنٛز نفل ٲس بڑان، حتیٰ یتورما قدما، رسول رحمت سٕنٛدٮ۪ن پایہِ مبارکن اوس ورم کھسان، یوٗتاہ اوس زیچھر کتھ دِوان رٲژ اندر یہِ ہسا نفل پرنس۔ أسۍ چھِس وَنان، نہ حظ، گُنجٲیش چھَنہٕ۔ اَسہِ کِتھ کٲٹھۍ روزِ گُنجٲیش؟ اَسہِ چھُ صُبحن سحر واتان، أسۍ کوٚت حظ کھٮ۪وان؟ موج چھِ 250 ژۄچہِ بَناوان، کٔژ؟ اگر نہٕ ژۄچہِ مۄکلن، پَتہٕ تُلہِ نوجوان کَلہٕ تھوٚد۔ یہِ چھِ پَتہٕ أمِس موج وَنان، وۄنۍ مۄکلیو، ہاں؟ کھیوٚن چیوٚن تہِ اعلیٰ، ووت افطار برابر چھُ ۂٹِس تام۔ اَسہِ چھُ رمضان بَنومُت کھٮ۪ن چٮ۪ن خٲطرٕ۔ صحابہ کرامن اوس رمضان فاقہٕ کشی خٲطرٕ۔ تۄہہِ چھا مسلہٕ سمجھ یِوان؟ تھے تو وہ بھی مسلمان، ہے تو ہم بھی مسلمان۔ ہاں، شریعت اوس تِمن تہِ سُے، شریعت چھُ سُے اَسہِ تہِ۔ لیکن تِمو سمجھ شریعت حضوٗرن ہٕنٛدِس تربیتس منٛز، اَسہِ سمجھ شریعت انٹرنیٹ کِس ماحولس منٛز۔ أسۍ چھِ دپان، نہ حظ، شریعت حظ چھُ اَسہِ رٹُن، مگر پننہِ مزاج مطٲبق۔ تِمو روٚٹ شریعت حضوٗرن ہٕنٛدِ مزاج مطٲبق۔ یِہوٚے وجہ چھُ، ہم ابو بکر کو نہیں جانتے، لیکن ییٚلہِ تہِ أسۍ تِہُنٛد ناو پران چھِ، أسۍ چھِ پران رضی اللہ تعالیٰ۔ اَسہِ چھُنہٕ تِمن سۭتۍ کٕہٕنۍ تہِ خوٗنی رشتہٕ، لیکن یہِ چھِ تِہنٛز صداقت ایمان کِس معاملس اندر۔ تِمو کوٚر پنُن پان قربان محمد عربی علیہ الصلوۃ۔ سون مزاج کیٛاہ چھُ؟ ہم شریعت کو اپنے پیچھے لگا دیتے ہیں۔ یہِ چھُ تِمن تہٕ اَسہِ منٛز۔ یا رسول اللہ، گُنجٲیش کٔرِو حظ۔ حالات چھِ، جنگ چھِ، کُنہِ ساتہٕ تہِ ہیٚکہِ حملہٕ گٔژھِتھ۔ حضوٗرو کوٚر برابر 10 ؤرین کیٛاہ؟ مسلسل اعتکاف۔ اور بیٚیہِ کِتھ کٲٹھۍ کوٚرُکھ اعتکاف؟ اذا دخل العشر الاواخر ایقظ اہلہ واحیا لیلہ وایقظ نفسہ۔ حضور علیہ الصلوۃ والسلام ٲسۍ ٲخری عشرس اندر پننِس بسترِ نبوتس پٮ۪ٹھ ٲسۍ نہٕ پنٕنۍ قدمۂ مبارک نِوان، پوٗرٕ راتس ٲسۍ شب بیدٲری کران، عبادت، ریاضت، بندگی۔ اما عائشہ رضی اللہ عنہا اکہِ پھِرِ، یا رسول اللہ، تُہۍ حض چھِو مےٚ نبی تہِ، مگر بیٚیہِ طرفہٕ چھِو تُہۍ مےٚ خاوِند تہِ۔ بہٕ حض چھَس تۄہہِ پٮ۪ٹھ واریاہ زیادٕ پریشان گژھان کہِ تُہۍ کوٗتاہ چھِو پَنُن پان مشقتس منٛز ترٛاوان۔ تۄہہِ نہ چھُو کانٛہہ تہِ گۄناہ، نہ لۄکٹُے تہٕ نہ بوٚڑُے گۄناہ۔ تُہۍ کیٛاہ چھِو پَنُن پان یوٗتاہ مشقتس منٛز ترٛاوان؟ جواب کیٛاہ دیُت محمد عربی علیہ الصلوۃ؟ فرمووُکھ، عائشہ، افلا اکون عبدا شکورا، کیٛاہ بہٕ بنہٕ نا پننِس رۄب سُنٛد کیٛاہ؟ شُکر گُزار۔ ییٚمِس نبیَس نہٕ زندگی منٛز سہون عمدن خطن کٕہٕنۍ تہِ غلطی، سُہ نبی چھُنہٕ عبادتہٕ نِش رُکان۔ سون اختتام کتھ حالس پٮ۪ٹھ آسہِ؟ سون کلمہٕ پرنہٕ باوجود بہٕ مومن چھُسا نہ چھُسا، بہٕ ہٮ۪کہٕ نہٕ پننِس پانس پٮ۪ٹھ اعتماد دِتھ۔ بہٕ چھُس کوٗشش کران کہِ میانہِ نمازِ گژھِ کیٛاہ گژھٕنۍ؟ جلدی گژھٕنۍ۔ بلکہِ بہٕ چھُس بار بار عرض کران، یۄس وۄتھر بیٖٹھی نہٕ أسۍ ؤریَس کران چھِ، سۄ وۄتھر بیٖٹھی چھِ أسۍ کتھ منٛز کران؟ ماہِ رمضانس۔ استغفر اللہ، کیا ہو رہا ہے؟ بخاری مسلم تمام حدیث چہِ کتابہٕ تُلِو۔ ییٚلہِ رسول رحمت علیہ الصلوۃ والسلام تراویح پرنٲو 23مِس شبس اندر، ترٛٮ۪ن رٲژن چھکھ تراویح پرنٲومٕژ، پٔرمٕژ چھکھ پوٗرٕ زندگی رمضانس اندر۔ پرنٲومٕژ کٔژن رٲژن؟ یعنی کہِ امامت کٔرٕکھ ترٛٮ۪ن رٲژن، مگر پٔرمٕژ چھکھ ہمیشہِ۔ گۄڈٕنیُک شب اوس 23۔ ییٚلہِ صحابہ چھِ بیان کران، حضوٗرو پرنٲو نمازِ تراویح، رٲژ ہٕنٛز نصف رات گٔے مکمل، ادٕ گٔے تراویح مکمل۔ سانہِ کٔشیٖرِ کُنہِ جایہِ یِژھ تراویح گٔمٕژ؟ وبمحمد صلی اللہ علیہ وسلم نبیم۔ ییٚلہِ نہٕ یتھ قومس یہِ تہِ احساس چھُ، بہٕ گوٚوُس 60 وُہُر، مےٚ چھَنہٕ زندگی منٛز زانٛہہ یِژھ تراویح پٔرمٕژ۔ ارے، ژےٚ کَمہِ ایٖمانُک پھُکار چھُے کھوٚتمُت؟ ژےٚ کیٛاہ چھُے آز تام سمجھمُت، ژےٚ کۄس دیٖنس خدمت کٔرمٕژ؟ ژےٚ چھُے نہٕ زندگی ہٕنٛدٮ۪ن 60 ؤرین نبی سٕنٛزِ یتھ عملہِ پٮ۪ٹھ عمل گٔمٕژ، تو واقعتاً 100% ناکام انسان۔ تیٚلہِ کیٛاہ حض؟ ماہِ مبارکس أنِو سُہ شخص، نو ویٹ نو لیٹ کمپنی، أکِس شاہس سورہ فاتحہ، بیٚیِس شاہس ضمِ سورہ، نہ حض تنخواہ تہِ بڑاوہے، خرچہٕ تہِ بڑاوہے، بتہٕ تہِ بڑاوہے، کیٛازِ؟ 5 منٹ نہ حض گژھن لگٕنۍ تراویح، یہ کوئی عبادت ہوئی؟ رب سٕنٛدِس گرس اندر، عظمت وٲلِس رٮ۪تس اندر، عظمت وٲلِس موسمس اندر پننِس پروردگارس مذاق کرُن۔ رۄبا، یۄس اَسہِ عبادت دِژٕتھ، أسۍ نہ حض چھِ تتھ پٮ۪ٹھ مطمئن۔ اس قوم نے اللہ کے دین کو بے عزت کیا، اس قوم نے اللہ کے نبی کی سنت کو بے عزت کیا۔ أسۍ چھِ غٲرن پٮ۪ٹھ اونٛگجہِ تُلان، نہ حض، ہُمو کوٚر قرآن پاکس مذاق، ہُمو کوٚر نبی سٕنٛدِس عمامہ شریفس مذاق۔ ارے وہ تو غیر تھے، ان سے کیا گلہ اور کیا شکوہ؟ ژٕ اوسُکھ مسلمان، ژٕ خاندانن اوسُکھ مسلمان، ژٕ وَن پننٮ۪ن 90 ؤرین کُس عزت دیُتُے ژےٚ ماہِ مبارک چٮ۪ن تراویحن اور دۄہچٮ۪ن روزن؟ کچھ نہیں ہم نے کیا۔ ییٚلہِ ژےٚ پننہِ زندگی اندر یُتھ ہیوٗ احساس گژھِ، ژےٚ کُس حض بدلایہِ؟ ہاں، کُس بدلایی ژےٚ؟ ییٚلہِ ژےٚ پننہِ غلطی ہُنٛد احساس گژھِ کہِ میں غلطی کر رہا ہوں، بیٚیہِ سُہ تہِ مسجد پاکس اندر۔ سمجھ چھا یِوان؟ عجیب و غریب بات۔ دوٚیِم تراویح پرنووُکھ 25 شب، صحابہ دیکھ رہے، تِم تہِ ما ونہِ ہن سانہِ پٲٹھۍ، یا رسول اللہ، نہ، مےٚ چھُ گژھُن کوٚت؟ مےٚ چھُ گژھُن کانڈس، مےٚ حض چھُ بوٚڑ بار پروجیکٹ، مےٚ حض چھُ ہُم چیٖز، تتھ ما یی زوال۔ اگر ژےٚ عبادت رۄبہٕ سٕنٛدِ خٲطرٕ کٔرمٕژ آسٮ۪تھ، ژےٚ تقدیٖرس پٮ۪ٹھ یقیٖن آسہِ، چٲنِس چیٖزس ہیٚکہِ نہٕ زوال یِتھ۔ ییٚلہِ تتھ زوال یُن آسہِ، اس کو کوئی بچا نہیں سکتا۔ ژےٚ چھُے اللہ اکبرس منٛز تہِ دُکان، ژےٚ چھُے سمع اللہ لمن حمدس منٛز تہِ کیٛاہ؟ دُکان۔ یِہوٚے وجہ ژٕ چھُکھ دُنیاہس پتہٕ روزان، نہ چھُے دُنیاہٕے میلان، نہ چھُے دیٖنٕے میلان۔ 25 شب آو، صحابہ چھِ انتظارس۔ رسول رحمت علیہ الصلوۃ والسلام اوٚن تشریف، امہِ دۄہ پرنووُکھ تراویح الی ثلث اللیل، رٲژ ہٕنٛدۍ ترٛےٚ حصہٕ گٔے مکمل، ادٕ گٔے تراویح مکمل۔ امیُک مطلب ژوٗرِم حصہٕ روٗد یتھ منٛز سحر کھٮ۪وان، یِہوٚے ٹایم بچو یتھ منٛز نہٕ تراویح روٗز ترٛٮ۪ن حصن۔ سانہِ کٔشیٖرِ منٛز کُنہِ جایہِ یِژھ تراویح گٔمٕژ؟ الحمدللہ۔ مسجدن منٛز نہ گژھان، لیکن یِم اَسہِ ییٚتہِ کٔشیٖرِ اندر مدٲرِس چھِ، الحمدللہ، رٲژ ہٕنٛدۍ ترٛیٚیمہِ حصہٕ تامَس نہٕ کینٛہہ، برابر اختتامِ سحرِ تام چھُ تہجد، یہِ ہسا تراویح ہٕنٛز جماعت چلان آسان۔ اکھ پار نہٕ کینٛہہ، زٕ پار نہٕ کینٛہہ، ژور ژور، پانٛژھ پانٛژھ پار، تِم چھِ زٕ تُہنٛدی اولاد، الحمدللہ۔ مگر بہٕ کرہو تۄہہِ مالٮ۪ن تہٕ تۄہہِ نوجوانن عرض، یہِ ماحول أنِو کوٚت؟ یہ اللہ کا گھر ہے۔ ییٚلہِ نہٕ یِمن جاین رۄبہٕ سٕنٛدِس دیٖنس حفاظت میلہِ، کہاں مل سکتی ہے؟ پارلیمنٹس منٛز میلہِ؟ ہاں؟ عدلیہس منٛز میلہِ؟ یُس غٲرن ہٕنٛدِس اتھس اندر وٕنکیٚس بازیچہِ اطفال بنیومُت چھُ۔ اَسہِ چھُ اسلام یِمن جاین موٗجوٗد۔ یِمن جاین پزِ اَسہِ اسلامس کیٛاہ کرٕنۍ؟ ییٚلہِ ییٚتھٮ۪ن ذہن سٲزی ٹھیٖک گژھِ، نوجوان روزِ ہر معاشرس اندر زندٕ انسان۔ 27 شب آو، 27 شبس اندر پرنو تراویح محمد عربی علیہ الصلوۃ۔ صحابہ چھِ بیان کران، "حتیٰ خشینا ان یفوتنا الفلاء"، اَسہِ گوٚو اندیش کہِ سحر تہِ ہٮ۪کو نہٕ پننِس وقتس کھٮ۪تھ۔ یہِ کٕمو پرنو تراویح؟ نبی ما دٔپِو، دٔپِو رحمت للعالمین، رحمت لل۔ حضوٗرن آو نا سمجھی اُمتس پٮ۪ٹھ رحم کرُن کیٛاہ گوٚو؟ ییٚلہِ عبادتُک ماحول آو، حضوٗرو فرمو، بہٕ چھُس رحمت للعالمین۔ لیکن ییٚلہِ تراویح ہُنٛد حق ادا پزِ کرُن، تیٚلہِ چھُ نبی سُنٛد طریٖقہٕ یہِ، سٲنۍ تراویح گژھِ کوٚت واتٕنۍ؟ کوٚت گژھِ واتٕنۍ؟ یہِ گژھِ برابر اختتامِ سحری واتٕنۍ۔ سانہِ کٔشیٖرِ اندر چھُ کامیاب امام سُہ، الحمدللہ رب العالمین، أکِس شاہس منٛز سورہ ناس، بیٚیہِ چھُ دوٚیمِس سورہ چھُ سُہ قل هو اللہ احد ضروٗر پٔرِتھ۔ کیٛاہ؟ پتہٕ کتہِ پرِ سُہ تراویح؟ ختمِ قرآن؟ نہ حظ، یہِ گوٚو فتنہٕ۔ کیٛاہ گوٚو؟ قرآن پرُن کیٛاہ گوٚو؟ قرآن پرُن گوٚو فتنہٕ۔ کٲشرو بدل بدل مسلہٕ أنۍ مٕتۍ۔ ییٚلہِ مول موٗد تہٕ پٔرِہُس ختمِ قرآن۔ ییٚلہِ مول موٗد تہٕ کیٛاہ پٔرِہُس؟ ییٚلہِ بٕڈِبب موٗد تہٕ پٔرِہُس۔ مسلہٕ بوٗزِو، بہٕ کرٕ نہٕ مخالفت کینٛہہ، مسلس تھٲیزیو دھیان۔ اگر وٕچھو مرنہٕ پتہٕ کٲنٛسہِ مرن وٲلِس پرو حضوٗرو ختمِ قرآن، سٲری دپن نہ حظ حضوٗرو چھُنہٕ پوٚرمُت۔ صحابہ کرامو پوٚرمُت، تِم دپن نہ حظ پوٚرمُت چھُکھ نہٕ۔ اچھا، برونٛٹھ کُن ناجٲیز تہِ ونہوس تہٕ پننیو شرٲیطو اعتبار چھُ جٲیز۔ مگر یہِ چھُ سُہ ختمِ قرآن، کٔشیٖرِ ہٕنٛز اکثریت مسلمان چھِ ختمِ قرآن پران۔ مگر زندگی ہُنٛد سُہ ختمِ قرآن یُس نبیَن تہِ پوٚر تہٕ صحابیو تہِ پوٚر، یُس نبیَن تہِ پوٚر، صحابیو تہِ پوٚر، سُہ کُس ختمِ قرآن؟ موطا مالکس اندر چھُ حدیث پاک، رسول اللہ علیہ الصلوۃ والسلام ییٚلہِ نمازِ تراویح پرنو، صحابہ چھِ بیان کران أکِس أکِس رکعتس 200 آیتہٕ پران۔ کُم؟ محمد عربی علیہ الصلوۃ۔ ہتہٕ حظ مفتی صٲب، بہٕ چھُس بُڈٕ، ہتہٕ حظ عمر درازٕے چھُس، ہتہٕ حظ صحت نہ حظ چھُم ساتھ دِوان، کٕہٕنۍ مسلہٕ چھُ۔ چٲنۍ بہانہٕ کرو سٲری بنٛد۔ ژٕ پَر نمازِ تراویح بِہِتھ، مگر قرآن پاک بوز۔ نہ حظ، بیٚیہِ ما نیرٮ۪س گُنجٲیش، وۄنۍ کۭژاہ گُنجٲیش دِموس؟ فرض پَر تھوٚد ؤتھِتھ، تراویح پَر، مگر پَر ختمِ قرآن بوز اَتھ منٛز، کیٛازِ یہِ چھُ مستقل سنت محمد عربی علیہ الصلوۃ۔ بخاری شریفس اندر روایت، ہر ماہ رمضان ٲسۍ حضور زٕ ختمِ قرآن کران۔ اکھ ٲسۍ یورٕ بوزناوان جبریلس، بیٛاکھ ٲسۍ جبریلس بوزان۔ اسہِ منٛز کۭتیاہ تِم بدنصیب انسان یِمن 60 ؤری زندگی، تِمو آسہِ آسان قرآن پاکس جلد تہِ کھوٗلمُت، چِجایہِ کہِ أنٛدرٕ الفاظ آسٮ۪کھ پٔرمٕتۍ، مگر لڑایہِ خٲطرٕ چھُ موقعہٕ موٗجوٗد۔ یہِ چھُ سُہ ختمِ قرآن یُس نبیَن پوٚر، ژورو خلفائے راشدینو ختمِ قرآن پوٚر۔ اور حسن بصری، مصنف ابن ابی شیبس اندر چھِ روایت، حسن بصری بوٚڑ بار تابعی، ییٚمۍ 200 صحابہ کرامن نِش براہ راست دیٖن روٚٹمُت، امام بخاری سُنٛد استاد الاستاد حسن بصری رحمۃ اللہ علیہ چھُ بیان کران، مےٚ پٔر صحابہ کرامن سۭتۍ تراویح، مےٚ وٕچھ تِم أکِس أکِس تراویح اندر اکھ اکھ منزل ختم کران، ستھ ستھ ٲٹھ ٲٹھ پار۔ وۄنۍ نہٕ أسۍ یوٗتاہ ٲسۍ وننٕے ٲسۍ قوامس، أسۍ ٲسۍ دپان کم از کم اکھ ختمِ قرآن 30 دۄہن کٔژ پارٕ؟ 30 پارٕ۔ ژےٚ چھُے نہٕ پرنُے، ژٕ بوزکھ۔ پرن وٲلِس چھِ ختمِ قرآنُک ثواب، ژےٚ تہِ ختمِ قرآنُک۔ یہِ اوس سُہ ختمِ قرآن یُس حضوٗرو تہِ پرٛزیو، صحابہ کرامو تہِ پرٛزیو، اُمتن دِژیو اتھ پٮ۪ٹھ فتوا تہِ۔ مگر یہِ ختمِ قرآن چھُنہٕ أسۍ پرنہٕ خٲطرٕ تیار۔ تۄہہِ زن ونہو بہٕ کیٛازِ چھِنہٕ أسۍ پرنہٕ خٲطرٕ تیار۔ اسہِ چھُ دیٖنُک سُہ حصہٕ ضروٗرت، ییٚمہِ سۭتۍ اَسہِ کیٛاہ گژھِ حل؟ یٔڈ ہُنٛد مسلہٕ گژھِ حل۔ اگر پگاہ تراویح ہُنٛد ختمِ قرآن، اگر اتھ تہِ رنٛگہٕ بد برونٛٹھ کُن آو، ییٚتہِ پرن نیٚبرٕ تہِ ختمِ قرآن تہٕ أنٛدرٕ تہِ پرن۔ تۄہہِ چھا مسلہٕ خبر؟ تۄہہِ چھا میانہِ کتھِ سۭتۍ اتفاق گژھان؟ یہِ چھُ معاملہٕ۔ رسول اللہ علیہ الصلوۃ والسلام تراویح پتہٕ یُس تِہُنٛد اعتکاف اوس، اما عائشہ چھِ بڑٕ پریشان کہِ حضوٗرن ہُنٛد اعتکاف کوٗتاہ عجیب و غریب اوس۔ نہ لۄکُٹ گۄناہ، نہ بوٚڑ گۄناہ۔ زندگی ہٕنٛدِس کُنہِ پڑاوس منٛز چھُکھ نہٕ اعتکاف زانٛہہ ترٛوومُت، مگر دۄیہِ پھِرِ ترٛوو۔ اما سنو سُہ کتہِ چھُ موٗجوٗد؟ بخاری شریفس اندر چھُ اعتکافس تحت روایت موٗجوٗد۔ رسول اللہ علیہ الصلوۃ والسلام کوٚر ارادٕ اعتکافُک۔ اما عائشہ رضی اللہ عنہا، یِم چھِ حضوٗرن ہٕنٛز زوجہ محترمہ، لفظ تھٲیزیو یاد، اُمتٕچ موج، اُمتٕچ کیٛاہ چھِ؟ مولوی صٲبٕنۍ خاندار چھَنہٕ اُمتٕچ موج، مگر نبی سٕنٛز زوجہ محترمہ چھِ اُمتٕچ۔ نبی حیات آسہِ، اُمتی ہیٚکہِ نہٕ حضوٗرن ہٕنٛدِ گرٕ واجنہِ سۭتۍ نکاح کٔرِتھ۔ نبیَس ییٚمہِ دُنیا وصال گوٚو، إن نلت يا ريح الصبا يوما إلى أرض الحرم بلغ سلامي روضة فيها النبي۔ نبیَن گوٚو وصال، نبی سٕنٛدِ وصال پتہٕ ہیٚکہِ نہٕ اُمتی نبی سٕنٛدِ گرٕ واجنہِ سۭتۍ نکاح کٔرِتھ۔ سۄ چھِ گۄڈٕ تہِ موج، سۄ چھِ ماجہِ برونٛٹھ کنہِ چھا پردُک مسلہٕ؟ ماجہِ برونٛٹھ کنہِ چھا پردٕ؟ ارے چھا؟ تُہۍ چھِو نہٕ شاید میون کٲشُر سمجھ یِوان۔ ماجہِ برونٛٹھ کنہِ اگر نہٕ انسان پردٕ کرِ، گۄناہ گار گژھِ ما؟ نیٚچوِس تہٕ ماجہِ درمیان چھُنہٕ پردٕ۔ مسلہٕ گوٚو، رسول اللہ علیہ الصلوۃ والسلام یُتھُے اعتکافُک پروگرام کوٚر، نبی چھُ، کیٛاہ چھُ؟ نبی سٕنٛدۍ معاملات چھِ کینٛژن جایَن اُمتس نِش الگ آسان۔ تِم چھِ نبی سٕنٛدِ خٲطرٕ خاص آسان، اُمت اَژِ نہٕ تور۔ یتھ فاضل پوٗرِس منٛز کانٛہہ مُسلمان نوجوان، بُزرگ، 60 وُہُر، 70 وُہُر، یُس دَپہِ، مےٚ تہِ کوٚر معراج، کوٚرا کٲنٛسہِ معراج؟ کانٛہہ وَنہِ دَپہِ ہے، حضوٗرو کٔرۍ کاہ نکاح تہٕ مےٚ کوٚر پوٗنٛژِم بیک وقت۔ مگر حضوٗر چھِ کٔرمٕتۍ، معراج تہِ کوٚرُکھ، سمجھ چھا یِوان؟ نکاح تہِ کٔرِکھ، سمجھ چھا یِوان؟ باقٕے باقٕے معاملات، کینٛہہ چیٖز چھِ احادیثن اندر تِم چیٖز، تِم چھِ نبی سٕنٛدِ خٲطرٕ خاص، اُمت کہِ خٲطرٕ چھِنہٕ تِم قانوٗن، یتھ أسۍ خصوٗصیت ونان۔ حضرت اما عائشہ کوٚر عرض، یا رسول اللہ، کیٛاہ حض؟ حضوٗرو فرموو، ژےٚ چھُے مےٚ سۭتۍ اعتکافس روزُن۔ کتہِ؟ مسجد پاکس منٛز۔ کٔمِس آو جواب دِنہٕ؟ اما عائشہ رضی اللہ۔ یُتھُے اما عائشہ ہٕنٛدِ خٲطرٕ آو معتکف گنٛڈنہٕ، حضوٗرن ہٕنٛدِ خٲطرٕ آو حجرِ پاک گنٛڈنہٕ، باقین ازواج مطہراتن یُتھُے کتھ وٲژ، تِمو تہِ کٔر کوٗشش، تِمو تہِ گنٛڈنَے کیٛاہ؟ معتکف۔ حضور علیہ الصلوۃ والسلام ییٚمہِ ساتہٕ نظر پیٚیہِ، بخاری اندر چھِ الفاظ موجود، حضوٗرو فرمٲے، یہِ کیٛاہ؟ یِم قُبہٕ کیٛاہ ییٚتہِ؟ عرض کوٚرُکھ، یا رسول اللہ، تۄہہِ حض دِتُو ازواج مطہراتو منٛز فلانۍ اجازت۔ ہُمو دوٚپ، ییٚلہِ یِمن اجازت تہٕ أسۍ تہِ چھِ ازواج مطہرات تہٕ اَسہِ تہِ۔ حضوٗرن کھٔژ واریاہ زیادٕ شرارت۔ حضوٗرو فرموو، کتھ وجہس پٮ۪ٹھ کوٚروٕ تۄہہِ یتھ جایہِ اعتکاف؟ تِم حجرے پاکے بۄن والنہٕ، امہِ ؤری نہ دِتُکھ گرٕ واجٮ۪ن اعتکاف کرنہٕ اور نہ کوٚرُکھ پانہٕ۔ حضوٗرن گٔے واریاہ زیادٕ شدتٕچ ناراضگی۔ مسلہٕ گوٚو کھڑا، حضوٗر کیٛازِ گٔے ناراض؟ اگر اجازت آسہِ ہا تہٕ ناراض کتھ چیٖزس پٮ۪ٹھ گٔے؟ اگر أکِس زوجِ محترمس اجازت دِتُکھ، ہُم تہِ آسہٕ خاندٲنی، تِمن کیٛازِ کوٚرُکھ منع؟ مسلہٕ چھُنہٕ اعتکافُک، مسئلہ ہے نبی کی وحی کا، مسئلہ ہے نبی کی وحی کا۔ ارے، یہِ حجرے پاکس اندر حضوٗرن کُنہِ ساتہٕ تہِ وحی وسہِ، اتھ گژھِ نا کانٛہہ رازدار آسُن یُس یہِ اطلاع کُمن تام واتنایہِ؟ ازواج مطہراتو اندر ٲس علمٕچ فراست زیادٕ تھاون واجٮ۪ن حضرت عائشہ صدیقہ رضی اللہ تعالیٰ۔ تِہُنٛد نکاح گوٚو نہٕ کُنہِ بدل مقصد خٲطرٕ، تِہُنٛد نکاح سپدیو علمہٕ کِس بُنیادس پٮ۪ٹھ۔ باقین ازواج مطہراتن سۭتۍ یُس نکاح سپدیو، تاکہِ تِمن گژھِ کلس پٮ۪ٹھ اتھٕ روزُن، أمے کوٚرُکھ مۄنڈن سۭتۍ تہٕ طلاق یافتن سۭتۍ نکاح۔ مگر ییٚلہِ انہرشہِ سۭتۍ کوٚرُکھ، سٲنِس نوجوانس چھُ ذہنس منٛز آمُت ترٛاونہٕ، یوٗتاہ بوٚڑ پیغمبر، لۄکچہِ بچی سۭتۍ نکاح، یہ تو ذہن میں بات بیٹھتی نہیں۔ اے، ژےٚ حض چھُے مغربن ووٚنمُت کہِ نکاحُک مقصد چھُ سیکس، یہِ چھُے ژےٚ مغربن ووٚنمُت۔ شریعت چھُنہٕ یہِ چیٖز ونان۔ نکاح کرنس چھِ ہتہٕ بٔدۍ مقصد۔ فاضل پوٗرِس منٛز چھُ اکھ یہِ ہسا کروڑ پٔتۍ انسان، نہ چھُس مولٕے، نہ چھُس موجی، نہ چھُس بیٚنے، نہ چھُس بویی، بُزرگ انسان چھُ۔ نیٚبٕرۍ کِنۍ ووٚنُس حٲج صٲبن، دوٚپنس، حٲج صٲب، رۄبن چھُے پھِرِ پھِرِ دیُتمُت، استنجی ضروٗرت آسی پٮ۪وان، بسترٕچ آسی ضروٗرت پٮ۪وان، رشتہٕ منٛز چھُنہٕ کٕہٕنۍ، تلو خانٛدر کٔرۍزیو۔ أمۍ چھُنہ بوٗزمُت مغربُک سبق؟ یہِ چھُ یِمن دپان، ہے پاگل چھُوا، وۄنۍ چھےٚ مےٚ راشن کارڈ بڑاوُن، وۄنۍ چھےٚ مےٚ کیٛاہ بڑاوُن؟ یِم چھِس دپان، ہو، یتھ عمرِ منٛز نہ چھُ راشن کارڈُک مسلہٕ، مسلہٕ چھُ ژےٚ روزی کانٛہہ اتھٕ روٚٹ کرنہِ، ژےٚ کڑی کانٛہہ نٮ۪بر، وضوٗ چھُ، غسل چھُ، طہارت چھُ، باقٕے مسٲیل چھِ۔ خانٛدرس نہ چھُ مقصد فزیکلی رِلیشنٕے ہوت، خانٛدرس چھِ ہتہٕ بٔدۍ مسلہٕ۔ اما عائشہ ہٕنٛدِس نکاحس اوس سُہ مطلب جنسٲیی تقاضہٕ، حضرت عائشہ ہٕنٛدِس نکاحس اوس مقصد علمِ دیٖن أنٛدرٕ محفوٗظ کرُن، کُمن تام واتناوُن۔ حضوٗرو یُس عائشہس اجازت دیُت، تُہۍ کٔرِو مےٚ سۭتۍ اعتکاف، یِم أنٛدرِم معاملات سپدن تِم واتنٲیِو کُمن تام۔ مگر ییٚلہِ ہُم تہِ آیہِ، حضوٗرو فرموو، سٲری تُلِو پنُن معتکف تھوٚد، تُہۍ مہ کٔرِو ییٚتہِ اعتکاف۔ بڑٕ ناراضگی گٔے، اَمہِ ؤری کوٚر نہٕ رسول رحمت علیہ الصلوۃ والسلام اعتکاف۔ اور اَمِچ قضا کٔرٕکھ پتہٕ شوالس منٛز۔ قضا چھنہٕ لۄکٹہِ چیٖزٕچ گژھان، قضا چھُ کُنہِ مضبوٗط چیٖزٕچ گژھان۔ نبی یِژھ ہِش شخصیت۔ مُفتی صٲب، نہ حض، بہٕ چھُس نہ ڈاکٹر صٲب، بہٕ چھُس نہ پروفیسر صٲب، بہٕ چھُس نہ مسجد پاکُک صدر، بہٕ چھُس نہ ہُمہِ گامُک ذِمہٕ دار، بہٕ تہِ ہٮ۪کہٕ یہِ ہسا اعتکاف کٔرِتھ؟ ہے، ژٕ چھُکھا میٲنِس نبی سٕنٛدِ کھۄتہٕ تھوٚدُے؟ ژٕ چھُکھا میٲنِس نبی سٕنٛدِ کھۄتہٕ تھوٚدُے؟ سانہِ کٔشیٖرِ ہُنٛد ماضی اوس، رمضان اوس واتان، یُس سون امام منتخب اوس گژھان، تٔمِس اوس گۄڈٕنیُک ایگریمنٹ، ژےٚ حض چھُے ییٚتہِ امام، مگر اعتکاف چھُے کرُن۔ کیٛاہ چھُے کرُن؟ مول مری تہٕ مٔرتنٕے، موج مری تہٕ، مگر اعتکاف کٔمِس چھُے کرُن؟ اچھا، امام صٲب کتیُک؟ امام صٲب شُپینُک۔ اعتکاف کرِ سُہ فاضل پوٗرِس۔ فاضل پوٗرِس وسہِ اعتکاف نکھٕ، مسئلہ تو یہ ہے۔ مسئلہ تو، ہر کُنہِ چیٖزس چھِ أسۍ اکھ نمبر ژھانڈان، ہر کانٛہہ چیٖز چھِ أسۍ اکھ نمبر ژھانڈان۔ نوکری کی بات کرے تو ایک نمبر، چھوکری کی بات کرے تو ایک نمبر، مکانٕچ کتھ کرو تو اکھ نمبر، دُکانٕچ کتھ کرو تو میٹیریل اکھ نمبر، سیمنٹ اکھ نمبر، ششتٕر اکھ نمبر، چھت اکھ نمبر۔ دیٖن، دیٖن کیٛاہ گژھِ آسُن؟ ہر کانٛہہ چیٖز چھِ أسۍ اکھ نمبر رٹنہٕ خٲطرٕ تیار، مگر ییٚلہِ دیٖن، وَلہٕ حض، یُس پرنایہِ تہٕ ادٕ رکوع سجدٕ تگٮ۪س، بس یہِ ہن گژھٮ۪س تگُن کرُن۔ تٔمِس وضوٗ پھُٹن، سُہ تتھ تہِ سجدے سہو کران۔ مسلہٕ چھُنہٕ امام صٲبُن، مسلہٕ چھُ تُہُنٛد۔ یہ اقلیت کا نام ہے، پٔتِم طبقہٕ چھُ اکثریت۔ اکثریت کتھ چیٖزس پٮ۪ٹھ چھُ مطمئن؟ اکثریت چھِ یتھ چیٖزس پٮ۪ٹھ مطمئن، اسہِ پرنٲیِن بے وضوٗ، کٕہٕنۍ مسلہٕ چھُنہٕ۔ ییٚمہِ ساتہٕ أسۍ نبی سٕنٛدِس تتھ دیٖنس ییٖژاہ بے عزتی کرو، یُس دیٖن تِمو 23 ؤرین ہٕنٛز جہدِ مسلسل، دندانِ مبارک گٔے شہید، سرِ مبارکس قسمہٕ قسمٕکۍ زخم، ہجرتس پٮ۪ٹھ آیہِ مجبوٗر کرنہٕ محمد عربی علیہ السلام، بلکہِ فرموو حضوٗرو، امتس اندر نہٕ کینٛہہ، پوٗرٕ انسانیتس اندر اللہ کے دین کو بچانے کے لیے یوٗتاہ تکلیف مےٚ نبیَس آو واتناونہٕ، باقین آو نہٕ یوٗتاہ واتناونہٕ۔ تمِچ مزوٗرۍ کیٛاہ چھِ أسۍ آز اسلامس دِوان؟ یتھ ممبرس پٮ۪ٹھ ہے کانٛہہ تہِ کھسہِ نہ حظ، کانٛہہ مسلہٕ چھُنہٕ، مگر ڈاکٹر گژھِ کُنہِ انسٹِٹیوٗٹُک فارغ آسُن۔ ہاں، سمجھ چھا یِوان؟ انجینئر گژھِ کُنہِ انسٹِٹیوٗٹُک فارغ آسُن، پروفیسر گژھِ کُنہِ انسٹِٹیوٗٹُک فارغ آسُن۔ ہر کانٛہہ ڈپارٹمنٹ آسہِ مضبوٗط بناونہٕ خٲطرٕ یِم تتھ افراد ضروٗرت، تِم گژھن سپیشلسٹ آسٕنۍ۔ مگر جب مصلی نبوت کی بات آتی ہے، ییٚتہِ حظ ہیٚکہِ کانٛہہ تہِ برونٛٹھ کُن کھٔسِتھ۔ دُنیہکِس علمس چھِ بُنیاد غٲرو ترٲومٕژ، رۄبہٕ سٕنٛدِس دیٖنس چھِ بُنیاد میٲنۍ پروردگارن ترٲومٕژ۔ تتھ کرن نُمٲیندگی نااہل، دُنیہکِس یہِ ہسا علمس کرن نُمٲیندگی سپیشلسٹ۔ یہاں تو فاجر پیدا ہو سکتے ہیں، دیندار گژھن نہٕ یتھ قومس منٛز تیار، کیونکہ أسۍ چھِنہٕ پانہٕ یژھان اسہِ گژھِ نہٕ بُتھِ کانٛہہ دیندار آسُن۔ خبر تۄہہِ چھا میانہِ قسم شاید گِلے آسِوٕ تۄہہِ گژھان، مےٚ باسان۔ ہاں، گِلہٕ ما چھُو گژھان؟ بہٕ کیٛاہ ہٮ۪کہٕ کٔرِتھ؟ اگر گژھِ تہِ، بہٕ ہٮ۪کہٕ نہٕ کِہیٖنۍ کٔرِتھ۔ مگر مسلہٕ ہے، مفتی صٲب، نہ حظ، معاشرٕ حظ چھُ پتھ پتھ دَوان۔ محض حظ کوٚت چھُ دَوان پتھ؟ اَسہِ گوٚمُت یَتھ قومَس تہِ مول بٮ۪مار، نیٚچوٗ تہِ وَدان، کوٗر تہِ وَدان، نۄشو تہِ ووٚد، ہُمو تہِ ووٚد، یِمو تہِ ووٚد، یِم تہِ سٲری وَدان۔ مگر تھوٚد چھُس نہٕ کانٛہہ تُلان۔ یِمو حظ کھٔنٛز کھٔنٛز کوٚر یِمو پٲنۍ۔ ہمسایو منٛز آو کُس تام آٹوٗ وول، تِمو ووٚن نیٚچوِس، أنٛدرٕ حظ چھُ وَدٕ وَدٕ گژھان۔ یِم ژٔے اندر، یِمو وٕچھ بٕڈِ ببس ودن وٲلۍ واریاہ، تُلن وول نہٕ کٕہٕنۍ۔ ہمساے، یِمن نہٕ زانٛہہ یِم عزتہٕ سان وٕچھنہٕ خٲطرٕ تیار ٲسۍ، أمۍ ووٚن آٹوٗ وٲلۍ پننِس نیٚچوِس، وَلہٕ تُلہُن، ییٚتہِ حظ چھِ ودنٕچی کٲم، ییٚتہِ کیٛاہ چھُ؟ تُلنٕچ کٲم چھَنہٕ ییٚتہِ۔ یِمو تُل مرن وول، بوٚرُکھ آٹوَس، واتنووُکھ یورٕ ہسپتال تہٕ گنٹہٕ بعد دوٚپُکھ، سُہ حظ گوٚو ٹھیٖک۔ مےٚ ؤنِو، ودن وول چھا ہمدرد کِنہٕ تُلن وول؟ ییٚتہِ چھِ سانہِ کٔشیٖرِ اندر ودن وٲلی، تُلن وول چھُنہٕ ییٚتہِ۔ یِم ییٚتہِ تُلن وٲلۍ ٲسۍ، تِم ژٲنِکھ تھانن منٛز۔ ودن وٲلۍ چھِ ییٚتہِ واریاہ زیادٕ۔ یِمو ییٚتہِ حق بیان کوٚر، یہِ گوٚو بیٚیہِ جمعہ کوٚت واتناوُن؟ جنہوں نے یہاں حق کا پرچار کیا، تِم چھِنہٕ ییٚتہِ ضروٗرت۔ یہاں رونے والے ہیں، کام کرنے والے، یہاں لوگ نہیں رہے۔ یِہوٚے وجہ چھُ آیے دِن سانٮ۪ن گرن اندر چھِ خبر کۭتیاہ نوجوان۔ مےٚ چھِ تِم تہِ نوجوان موٗجوٗد، یِمن بہٕ گوٚوُس تہِ مُلاقاتس۔ ان کا مسلک کیا ہے، مذہب کیا ہے، جماعت کیا، الگ بات ہے۔ یِمو وضاحتاً عیسائیت قبوٗل کوٚر اور بڑٮ۪ن گرن ہٕنٛدۍ بٔڑۍ نیٚچوۍ۔ بُنیادی بات یہ ہے کہ ییٚلہِ سُہ زاو، تٔمِس ووٚن مٲلۍ سکوٗل، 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 سکوٗل۔ یُتھُے وۄنۍ تور ژاو، اُستادن کٔرٕس نصیحت، بہٕ تہِ حظ چھُس اکھ اُستاد۔ اُستادن دوٚپُس، گوٚبرا، کیٛاہ چھُے مٲلِس مُتعلِق خیال؟ مول حظ چھُ۔ دوٚپنَس، نہ، مول اوس واندُر۔ کیٛاہ اوس؟ پتہٕ بنیو کاندُر۔ کیٛاہ بنیو؟ پتہٕ ژھٕنِس لٔٹ، ادٕ پیٚیَس ترٛٹھ، ادٕ بنیو سُہ اِنسان۔ یہاں ابھی ڈارون کی تھیوری پڑھائی جاتی ہے۔ ییٚلہِ أمِس وننہٕ آو، چون مول چھُ کیٛاہ؟ پوٚنٛز۔ آوُس نا وننہٕ؟ لۄکٹِس 2 ؤرِس بچس ییٚلہِ دٮ۪ماغس کتھ آیہِ ترٛاونہٕ، 8 گنٹن ٲٹھ لیکچر، چون مول پوٚنٛز، چون مول پوٚنٛز، چون مول۔ یُتھُے اورٕ گرٕ واتان، یہِ کیٛاہ کران، أسۍ کیٛاہ پٔنٛزِس کران؟ ییٚلہِ کُلِس پوٚنٛز کھسان، أسۍ کیٛاہ چھِ چلاوان؟ أمِس چھُنا سبق آمُت وننہٕ؟ یہِ چھُ پتہٕ یہِ سبق کتہِ آزماوان؟ دوٚپُن، وہ تو ویسا بندر ہے، یہ تو کھڑا بندر ہے۔ یہِ چھُ پتہٕ أمِس سپورٹ بوٗٹھ سۭتۍ کیٛاہ نمبر تاران، کیٛازِ؟ أمِس چھُ اُستادن نصیحت آسان کٔرمٕژ، اکھ پوٚنٛز چھُ کُلِس پٮ۪ٹھ، بیٛاکھ پوٚنٛز۔ ہتا حظ مےٚ پرنایو، لیکھنایو، ژےٚ حظ بنووتھن یہِ اُمتُک دُشمن۔ یہِ اوس چون اولاد، یہِ کرِہا قومس خدمت۔ مگر اگر ژےٚ أمِس زٮ۪نہٕ پتہٕ زانٛہہ یہِ تہِ آسہِ ہا ووٚنمُت، اللہ، اللہ، اللہ۔ اگر تٔمِس زٮ۪نہٕ پتہٕ یہِ تہِ آسہِ ہا ووٚنمُت، سانہِ زندگی ہُنٛد مقصد چھُ رسول اللہ علیہ الصلوۃ والسلام دیٖنٕچ بقا تہٕ حفاظت۔ اگر ژےٚ یہِ تہِ آسہِ ہا ژےٚ سمجھومُت، یِہنٛدِس اتھس بوٗٹھ آسہِ ہا نہٕ، یِہنٛدِس اتھس آسہِ ہا مال، چون آسہِ ہا قلم۔ وقضى ربك ألا تعبدوا إلا إياه وبالوالدين۔ اَسہِ چھُنہٕ کانٛہہ شکایت مول میون گرس اندر کران، نہ حظ ژےٚ کٔرٕتھ مٲلِس ماجہِ سۭتۍ زیادتی۔ مسئلہ وہ نہیں ہے، ہمیں لوگ غریب سمجھتے ہیں، نادار سمجھتے ہیں، لیکن الحمدللہ اَسہِ چھُ تتھ کتابہِ سۭتۍ رشتہٕ یتھ بُنیاد ترٛوو پروردگارن۔ ژےٚ چھُے تتھ کتابہِ سۭتۍ رشتہٕ یتھ ہر ؤری صفہٕ بدلن کران۔ سون تہٕ چٲنۍ پہچان چھِ یہِ چیٖز۔ ییٚمہِ ساتہٕ چھِ قومس یہِ چیٖز ونان، نہ حظ، معاشرس اندر ہر کانٛہہ چیٖز اکھ نمبر، مگر دیٖن۔ دوستو، اکھ قدم ؤسِو بۄن اللہ کے لیے۔ یُس ژےٚ مسلک، ژٕ روز پننِسٕے مسلکس، مگر دیٖنس کر ژٕ ہمدردی، پننٮ۪ن اولادن کر ژٕ ہمدردی۔ اکھ قوم وقت چھُ یِنہٕ وول، رسول اللہ علیہ الصلوۃ والسلام فرمو، كان يمسي مؤمنا ويصبح كافرا، کالہٕ شۄنٛگٮ۪کھ مُسلمان، صُبحن وۄتھٮ۪کھ کٲفِر۔ نہ حظ سمجھِ نہٕ یِوان، کیوں نہیں؟ ژٕ پرٛژھ پننِس اولادس، لیفہِ تل بوٚڑ موبایل، یہِ کُم کُم بیانات بوزان، یہِ کُم کُم کتھٕ بوزان؟ ییٚمِس نوجوانس نبی سٕنٛدِس عزتس پٮ۪ٹھ سوال گژھِ، ہے، نبیَن کوٚر انہرچہِ کورِ سۭتۍ نکاح، نبیَن کوٚر فلٲنۍ چیٖز، نبیَن کوٚر فلٲنۍ چیٖز۔ ییٚمہِ ساتہٕ یہِ کنسپٹ أمِس دٮ۪ماغس آو، پتہٕ یہِ خبر کۭژاہ عبادت کٔرِنۍ، أمِس چھُنہٕ اسلامس سۭتۍ کانٛہہ تعلق، یہ تو نکل چکا ہے۔ یِہوٚے چھُ کالہٕ شۄنٛگہِ مُسلمان، صُبحن کیٛاہ وۄتھِ؟ اچھا، اَسہِ ٲسۍ امیر کبیر رحمتہ اللہ تعالیٰ علیہ قرآن پاکس متعلق بیان کران، وبالقرآن۔ کیٛاہ چھُ بیان کران؟ وبالقرآن۔ اَسہِ چھِ امام دۄیو قٕسمو، اکھ گوٚو انسٲنی شکلہِ اندر، بیٛاکھ گوٚو کِتٲبی شکلہِ اندر۔ یُس انسٲنی شکلہِ اندر أسۍ امام بنان، بہٕ زن کرو تۄہہِ ییٚتٮ۪ن عرض، سانہِ مسجد یتھ مرکزی جامعس امام، سُہ چھا نبی پیغمبر کِنہٕ رسول؟ سُہ چھا نبی پیغمبر کِنہٕ رسول؟ ترٛیٚیو منٛز نہٕ۔ صحابہ کرامو منٛز لۄکُٹ صحابی یا بوٚڑ صحابی، تِمو منٛز تہِ چھُنہٕ۔ ملکو منٛز، بڑیو تابعیٖنو تہٕ محدثیٖنو منٛز۔ دٔپِو سٲنۍ پٲٹھۍ، سٲنۍ پٲٹھۍ، سونُے ڈوٚل۔ وۄنۍ آسہِ فرق یہِ، امامس ٲسۍتن 51 غلطی، مقتدیس ٲسۍتن 50 غلطی، یِژٕے آسہِ، یِژٕے چھےٚ نا فرق۔ تمام حدیث کتابن منٛز فرمو برحق پیغمبر محمد عربی علیہ الصلوۃ، ییٚلہِ یہِ راتھ پٔتمِس صفس اوس، أمۍ سُنٛد مقام تہٕ منصب اوس واریاہ بۄن۔ آپ اس پر تنقید کر سکتے تھے، تُہۍ ہیٚکِو أمِس جرح کٔرِتھ، لیکن ییٚلہِ پٔتمِس صفہٕ پٮ۪ٹھ کوٚتتھ آو؟ مصلی رسولس پٮ۪ٹھ۔ اب یہ مسئلہ وہ نہ رہا جو کل تھا۔ وۄنۍ اگر تُہۍ أمِس انسانس مخالفت کٔرِو نمازِ اندر، امام چھُ رکوعس وسنے تہٕ مقتدی، اڑٮ۪ن چھَنہ جلدی آسان، کیٛاہ چھکھ آسان؟ جلدی آسان پرٛٮ۪تھ کُنہِ جایہِ۔ امام چھُ رکوعس وسنے، مقتدین کلہٕ ترٛوومُت۔ اے جناب، ترٛایی ژےٚ سلامہِ بغٲر یَلہٕ، ژٕ روز پننہِ جایہِ۔ یہِ ترٛایی نہٕ ژےٚ سلامہِ بغٲر یَلہٕ، یا تہِ چھُے ژےٚ نیرُن، ژٕ نیر۔ مگر شریعت و قانون مہ پھٕٹراو، تیٚلہِ کیٛاہ ییٚلہِ امام رکوع کرِ ادٕ کر؟ بظٲہر کوٚر أمۍ پٔتِم گۄناہ کِنہٕ رُتُے کوٚرُن؟ نہ، رکوع کوٚرُن نہ۔ رکوع چھُنہٕ بظٲہر گۄناہ، رکوع چھُنہ عبادتٕچ عمل۔ أمۍ کٔر پٔتِم بظٲہر عبادتھٕے، تیٚلے ووٚتھ یہِ رکوعس۔ اگر أمِس تہِ ذہنس منٛز آسہِ یہِ چھُ گۄناہ، یہِ ما کرِ ہا؟ یہِ تہِ ووٚتھ رکوعس، یہ عبادت ہے۔ مگر اتھ عبادتس کیٛاہ فرمو محمد عربی علیہ الصلوۃ؟ ییٚمِس امامس، ییٚمِس 50 غلطی موجود، مقتدیس 51 غلطی موجود، حضورو فرمو أمِس امام سٕنٛدِس اقتداہس منٛز، یۄس ژےٚ یِہٕنٛز مخالفت کٔرٕتھ، مےٚ چھُ اندیشہِ کہِ یہِ مقتدی 60 وُہُر نمازِ گژھِ نہٕ پگاہ قیامتس دۄہ کھرٕ شکلہِ اندر وۄتھُن۔ یہِ کٕمو فرمو؟ محمد عربی علیہ الصلوۃ۔ یہِ گوٚو سُہ امام ییٚمِس غلطی، بیٛاکھ گوٚو سُہ امام القرآن ذالک الکتاب لا ریب، یتھ منٛز نہٕ ذرٕ برابر کانٛہہ کمی کوتٲہی۔ وَإِن كُنتُمْ فِي رَيْبٍ مِّمَّا نَزَّلْنَا عَلَىٰ عَبْدِنَا فَأْتُوا بِسُورَةٍ مِّن مِّثْلِهِ وَادْعُوا شُهَدَاءَكُم مِّن دُونِ اللَّهِ إِن كُنتُمْ صَادِقِينَ فَإِن لَّمْ تَفْعَلُوا وَلَن تَفْعَلُوا فَاتَّقُوا النَّارَ الَّتِي وَقُودُهَا النَّاسُ وَالْحِجَارَةُ أُعِدَّتْ لِلْ۔ یہِ آو کتھ متعلق وننہٕ؟ قرآن پاکس۔ اور امیر کبیرو فرمو وَبِالْقُرْآنِ۔ یہِ تہِ چھُنہ سون امام، أسۍ ما أمۍ سٕنٛدۍ مقتدی؟ اَسہِ یِہٕنٛز اقتدا مٲنمٕژ؟ اَسہِ ما زندگی اندر کینٛہہ ضوٲبط، اَسہِ ما کینٛہہ ایگریمنٹ شیٖٹ بوٚرمُت، اَسہِ ما کینٛہہ فارم فِل کوٚرمُت، اَسہِ ما أمِس امامس سۭتۍ کینٛہہ معاہدٕ کوٚرمُت؟ بہٕ حض کرٕ نکاح تہٕ ژےٚ مُطٲبق، میون نکاح آسہِ تہٕ شریعتس مُطٲبق، طلاقٕکۍ مسٲیِل تہِ ژےٚ مُطٲبق، تعزیت آسہِ تہٕ ژےٚ مُطٲبق، یہِ قرآنِ پاک اَسہِ بیان کرِ، اَسہِ چھُ تی۔ مگر مسلہٕ کیٛاہ چھُ؟ أمِس امامس کرِ اُمت مخالفت۔ حضوٗرو فرمو، یِم عمر دراز آسن، کالہٕ شۄنٛگن انسان، صُبحن وۄتھن خنزیٖر بٔنِتھ۔ صُبحن وۄتھن کیٛاہ بٔنِتھ؟ یہِ چھُ احادیثن اندر موٗجوٗد۔ نوجوان شۄنٛگہِ کالہٕ نوجوان، صُبحن وۄتھِ واندرن سۭتۍ۔ اتھ کیٛاہ آسہِ بُنیٲدی وجہ؟ أمۍ آسہِ قرآن پاکس مُتعلق عقیٖدٕ تھوٚمُت، یہِ چھُ میون امام، مگر اقتدا آسٮ۪س نہٕ کرنہٕ خٲطرٕ تیار۔ أمۍ سُنٛد رشتہٕ، أمۍ سُنٛد وۄتھُن بِہُن آسہِ نہٕ دیٖنس مُطٲبق۔ نہ حض، آز نَے چلی اَپزِ بغٲر، خیانتہٕ بغٲر چلی نہٕ۔ ارے کیوں نہیں چل سکتا؟ ییٚتہِ چھا سٲری پتہٕ اَپزے؟ خیانتہٕ بغٲر کیٛازِ چلہِ نہٕ چون بازر؟ ایک دن سچ بول کے آزما لو، پتہٕ وٕچھ ژٕ اللہ تہِ رٲضۍ، مصطفیٰ تہِ رٲضۍ اور معاشرٕ تہِ گژھی رٲضۍ۔ لیکن ژےٚ چھُتھ بنومُت دیٖن ذلیل کرنُک پروگرام۔ ژےٚ چھُتھ بنومُت پروگرام کہِ مےٚ چھُ کُس بے عزت کرُن، دیٖن بے عزت کرُن۔ ژےٚ چھُتھ پروگرام بنومُت مسجد بے عزت کرٕنۍ، ژٕ کرِہن مسجد بے عزت۔ آپ نے کبھی نہ سوچا بہٕ دِمہٕ ہا دیٖنس عزت، دیٖندارن عزت، مسجد عزت، اسلامس عزت۔ چٲنِس دِلس منٛز چھُنہٕ زانٛہہ یہِ چیٖز آمُت۔ اور یُس طبقہٕ مٲدانس منٛز امہِ چیٖز خٲطرٕ تیار چھُ، تِمن چھِ قٕسمہٕ قٕسمٕچ تنقیٖد پٮ۪وان برداشت۔ ذہن بنٲیِو۔ بہٕ چھُسو وُنہِ تہِ عرض کران، ییٚمِس یُس مسلک، سُہ روزِ پننِس مسلکس۔ أسۍ چھِنہٕ پننٮ۪ن واتان تہٕ ژےٚ کیٛاہ کرے؟ أسۍ چھِنہٕ پننٮ۪ن واتان تہٕ البتہ کُنہِ مسلکس تلہٕ روٗزِتھ ژٕ کر پننہِ جایہِ احساس، ژےٚ چھُے میلیومُت کینٛہہ کہِ ژٕ چھُکھ تیُتھُے۔ وٕچھ حض، بینرس تل اژنہٕ سۭتۍ ما گژھِ انسان جنتس؟ ہاں؟ بہٕ دِمہٕ پوینٹ پنس ناو، بہٕ حض چھُس فقہن حنفی، مےٚ چھُ فلٲنۍ یونیورسٹی منٛز فضیلت کٔرمٕژ، پتہٕ آسٮ۪م سوٗدی لین دین تہِ، اما سنہٕ میون مسلہٕ کیٛاہ بچایہِ مےٚ؟ خیانت تہِ آسہِ مےٚ منٛز، شرارت تہِ آسہِ مےٚ منٛز، تٲویٖز تہِ آسہٕ بٕے کران، حرام سلسلہٕ تہِ آسہِ مےٚ، بہٕ چھُس نا فلانہِ مسلکُک چچہِ بنیومُت۔ ہے، دیُتُے کیٛاہ ژےٚ تٔمۍ مسلکن؟ آپ کے مسلک کی پہچان یہ ہے، کل تک تو کافر تھا، اس سلسلے کے ساتھ تو جڑ کر تیرے اندر ایمان پیدا ہو گیا، بہٕ کرٕ چٲنِس مسلکس مبارک۔ نہ بدلیوکھ راتھ، نہ چھُکھ آز بدلیومُت، یُتھ آوُکھ تیُتھُے درٛاوُکھ۔ فٲیدٕ؟ یہ اسلام ہے۔ الاسلام یعلو ولا یعلیٰ۔ اسلام چھُ دۄہ کھۄتہٕ دۄہ ترقی کُن دوان، اسلام چھُنہٕ ذلالتس کُن دوان، مگر مسلمان چھُ ذلالتس کُن دوان، اسلام چھُ ترقی کُن دوان۔ اور اللہ رب العزتن کوٚر قرآن پاکس اندر اتھ مسلمان معاشرس خطاب، ییٚلہِ تُہۍ میٲنِس دیٖنس بے عزتی کٔرِو، یہِ پوٗرٕ مسلمان معاشرٕ کرن گمراہ، تباہ تہٕ برباد ژھٕنان کٔرِتھ۔ مےٚ چھَنہٕ تُہنٛز عبادت تہٕ ریاضت تہٕ بندگی ضروٗرت۔ یِم تۄہہِ لرِ پنڈت بسان آسن، بٹہٕ سِکھ بسان آسن، یِمن تۄہہِ کٲفِر ؤنِو، مُشرِک ؤنِو، مُنافِق ؤنِو، تِمن کرٕ بہٕ پنٕنۍ فراست دیٖن عطا۔ تِم انکھ اسلامس پٮ۪ٹھ، تُہۍ ژھٕنو سٲری دفعہ نٮ۪بر کٔرِتھ۔ کیٛازِ؟ قل هو الله احد، الله الصمد۔ رب سٕنٛز ذات چھِ بے نیاز ذات، الذي لا يحتاج الى شيء ما كان توجد في الدنيا قط۔ دُنیاہس اندر یہِ تہِ کیٛاہ طاقت لبنہٕ کرنہٕ یِوان، اللہ تعالیٰ چھُنہٕ تَمہِ منٛز کُنہِ چیٖزُک محتاج، مگر پوٗرٕ کائنات چھُ محتاج کُہٕنٛز؟ تہٕ عبادت۔ رمضان آو، نہ حظ جلدی، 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 نہ حظ یُہُس کُس بیٚیہِ اعتکافس، یہ کوئی سوال ہوا؟ اگر حکوٗمت وۄنۍ اعلان کرِ، لۄکٕٹۍ پُلس بٔڑۍ، 60 وُہٕرۍ تہِ تِمن تہِ مُلازمت، اتہِ روٗزوا تۄہہِ بٕڈبب نِمہون کِنہٕ مول سوزہون، کیٛاہ کٔرِو؟ یقین بن چکا ہے، ہر کوئی آنے والا حاکم تیرا خدا بن چکا ہے۔ ہر کانٛہہ عہدٕ چھُ چون خداے بٔنِتھ۔ نبی چھُ 63 ؤری اور 23 ؤری نبوتٕکۍ، 1445 ہجری سپدے، کٔژ ہتھ ؤری سپدے۔ یوٗتاہ ٹایم یتھ حضور فرماوان، اعتکاف چھُ عبادت، یہ میری سنت ہے، اتہِ میلیو تۄہہِ یہِ چیٖز۔ نہ حظ، کُس کُس بیٚہہِ؟ کُس کُس حظ بیٚہہِ؟ کُس کُس حظ بیٚہہِ؟ افسوس کی بات، مےٚ ؤنِو، اَسہِ چھا دِلہٕ منٛز نبی کوٚڑمُت کِنہٕ نہٕ؟ اصل پٲٹھۍ چھُ کوٚڑمُت۔ ہاں، نبی چھُ مےٚ تَمہِ ساتہٕ ضروٗرت، ییٚمہِ ساتہٕ نبی سُنٛد ناو ہٮ۪تھ میون عزت بچہِ، بس۔ مےٚ چھُ نبیَس سۭتۍ دیٖنُک رِشتہٕ۔ نہیں مسئلہ ہے۔ نبی چھُ سانہِ عزتُک اکھ ضروٗرت۔ عبادتہٕ خٲطرٕ چھُنہٕ أسۍ نبیَس ماننہٕ خٲطرٕ تیار۔ ہے، فلٲنۍ کٔر نا نبی سٕنٛز گُستٲخی، سُہ کُس اوس؟ سُہ اوس پنڈت، ییٚمۍ ہمساین روٚٹ بٹہٕ گَر تہٕ پووُن پتھر۔ ژےٚ کیٛازِ روٚٹتھن یہِ؟ ہے، یِمو کٔر نا سٲنِس نبی سٕنٛز گُستٲخی۔ ہے، ٹھیٖک، أسۍ ہے چھِ مانان، یِمو کٔر، مگر یہِ کٔر ہُمۍ گُستٲخی، ییٚمۍ کٔر نہٕ۔ یُتھُے پتہٕ پاے لٔج، أمِس زٔمیٖن نیاے کٔمِس سۭتۍ؟ أمِسٕے زٔمیٖن نیاے۔ یہِ اوس أمِس پوشان ووشان۔ وۄنۍ یُتھُے أمِس کتہِ آو بہانہٕ، یِمو کٔر نبیَس گُستٲخی، لہذا کھٔکھٕر دِمہٕ بہٕ کٔمِس؟ وۄنۍ چھا یہِ نبی سٕنٛدِ خٲطرٕ جنگ لڑان پننہِ خٲطرٕ کِنہٕ نبی سٕنٛدِ عزتہٕ خٲطرٕ؟ ہم اپنے لیے لڑتے ہیں۔ سر، مےٚ حظ چھُ مول بٮ۪مار۔ یہِ چھُسو تۄہہِ بہٕ پنٕنۍ حالات وَنان۔ بہٕ چھُس لۄکٹہِ آیہِ مٲدانَس منٛز، مےٚ سۭتۍ چھِ یِم بَڑٮ۪ن کۭتیاہ آسن مسٲیِل۔ مُفتی صٲب، اہن حظ، زٕہٕے چھُنہٕ فون آمُت۔ مےٚ حظ مول بٮ۪مار، ٹھیٖک چھُ، دُعا حظ کَرو۔ نہ حظ، ژٕ یہِ حظ یوٚتھَن۔ کیٛازِ حظ؟ أمِس پَرٕ حظ سورہ یاسین۔ کیٛاہ پَرُس؟ ییٚتہِ چھِ لُکھ کَران کوٗشِش ڈۄکاونَسٕے۔ کیٛاہ؟ ییٚلہِ ووٚنُکھ، کیٛاہ حظ چھُ سورہ یاسین؟ دَپان، سورہ یاسین سۭتۍ چھُنہٕ زُو نیران۔ کیٛاہ نیران؟ بہٕ چھُسکھ ترٛےٚ بَٹہٕ لٔڑکہٕ وٕنکیٚس پَرناوان۔ قسم بخدا، مےٚ چھِ تِم مٔنٛزۍ مٔنٛزۍ وَنان، مفتی صاحب، مجھے یہ بتاؤ، یہ نوکری کمہِ آیتہٕ سۭتۍ چھِ بَنان؟ ہاں، بِلکُل، تِمن تہِ آو ذہنس منٛز۔ ییٚلہِ تِمو مُسلمانن ہُنٛد کِردار وُچھ، دَپان، قرآن پاکس منٛز چھِ کینٛہہ سوٗرٕ، ییٚمہِ سۭتۍ خانٛدر بَنان چھُ، کینٛہہ چھِ تَمہِ سۭتۍ، ییٚمہِ سۭتۍ حٲکِم بَنان۔ تہٕ اگر پھۄکو سۭتۍ ییٚتہِ چلہِ ہاو، 70 پٮ۪ٹھ نہ گژھن کٔشیٖرِ ہِنٛدۍ مُسلمان پریشان۔ یِم تٲویٖز وٲویٖز چھِنہٕ کانٛہہ کارا وارا دِوان، بلکہِ یُس تٲویٖز دِوان، سُہ بِچور پانہٕ بیٚچھنَس آسان، تٔمِس نہٕ پَنُن تقدیٖر جُڑان، سُہ کیٛاہ جُڑایہِ باقیَن ہٕنٛدۍ؟ خیر، مسلہٕ تو چل پڑا۔ یُتھُے اور وٲتۍ، کیٛاہ حظ؟ کٕہٕنۍ چھُنہٕ وَنان، نہ حظ، أمِس مٲلِس گژھِ ہا شِفا میلُن، سورہ فاتحہ پوٚرُس، یہِ چھُنہٕ وَننٕے کانٛہہ۔ تیٚلہِ کیٛاہ پٔرِو؟ سورہ، یہِ گٔے ڈۄکھنٕچی کوٗشِش کَرٕنۍ۔ چلو، گوٚو وۄنۍ رحمتِ حق۔ اَمہِ پَتہٕ حظ ختمِ قرآن پَرُن۔ کیٛازِ حظ؟ وٕچھِو مولوِیَن کِتھ کٔنۍ چھِ لُکھ دھوکہٕ دِوان۔ ثواب موٗجوٗب حظ۔ کَمہِ موٗجوٗب؟ ثواب گژھٮ۪س میلُن۔ ہے، أمِس چھا ثواب اَمے دۄہ ضروٗرت کِنہٕ باقیَن دۄہَن تہِ چھُ ضروٗرت؟ تُہۍ دِیِو جواب۔ اگر بہٕ وَنہو، تُہۍ گٔژھِو ناراض۔ أمِس چھا اَمے دۄہ ثوابٕچ ضروٗرت کِنہٕ باقیَن دۄہَن تہِ؟ بیٚیہِ ؤنۍ تو مےٚ، کٲشُر قوم بڑٕ ذہیٖن، فطیٖن، سمجھدار قوم، یہِ چھُ بچاوُن۔ یہِ چھا 72 گھنٹہِ بعد بچاوُن کِنہٕ اژان اژان بچاوُن؟ کٲشِرۍ چھِ دَپان، 72 گھنٹن کَرِ شلکھ اَصٕل، 72 گھنٹن کَرِ شلکھ۔ یہِ ہسا 73 گھنٹہٕ ژاو تہٕ أسۍ ہے ختمِ قرآن۔ اگر حضوٗرن ہُنٛد طریٖقہٕ وٕچھو، حضوٗر ٲسۍ ترٛےٚ چیٖز کران مرن وٲلِس مُتعلق۔ اذا صلیتم علی المیت فاخلصوا له الدعاء فانه یسأل الآن۔ ییٚلہِ مرن وٲلِس تُہۍ جنازٕ پٔرِو، یِہِنٛدِ خٲطرٕ کٔرِو مرنہٕ پتہٕ دُعا۔ کیٛازِ یہِ گژھِ نہٕ مُصیٖبتس منٛز پھسُن۔ اِنسان چھُ بچاوُن بر وقت، یہِ نہٕ کینٛہہ کہِ چوب رٔٹِتھ بچاوہون۔ تِم سُفٲرِش چھِ پتہٕ ؤری بعد واریاہ یِوان۔ مسلہٕ چھُ اسنہٕ برونٛٹھٕے کیٛاہ؟ یہِ گوٚو احسان کرُن۔ اکھ قانوٗن کوٚرُکھ یہِ بیان۔ بیٛاکھ فرموو، المیت کالغریق۔ مرن وول چھُ تیُتھُے یُس سمندرس سیٚدیو۔ یہِ کتھ ژھانٛڈو؟ رٮ۪تۍ بعد سمندر حظ، سمندر، دٔریاو نہٕ، لۄکچہِ کۄلہِ گژھِ میلہِ۔ دٔریاوس گٔے اگر نہٕ زِندٕ میلہِ تہٕ موٗدمُت، مگر سمندر چھُ بوٚڑ بار عالم، بوٚڑ بار کاینات۔ اگر اور گوٚو زِندٕ اِنسانو معموٗلی غفلت کٔر، اَتہِ میلہِ نہٕ۔ قربان گژھان محمد عربی علیہ الصلوۃ۔ حضوٗرو فرموو، مرن وول چھُ تیُتھُے یُس کتھ سیٚدیو؟ سمندرس۔ غٲفِل ما گٔژھِو، ژھانٛڈنٕچ کٔرِو کوٗشِش۔ ترٛیٚیِم رِوایت فرمو محمد عربی علیہ، اذا مات الانسان، من مات وقعت علیہ القیامہ، یُس موٗد تہٕ قیامت گٔے شروٗع۔ قیامت گٔے۔ اس کا مطلب انسانس چھُ مُصیبت کتہِ پٮ۪ٹھ شروٗع گژھان؟ بس ژاو قبرِ تہٕ أسۍ کیٛاہ چھِس دَپان؟ 72 گھنٹن وَدو أسۍ، أسۍ کھٮ۪مو چٮ۪مو رَنہٕ دار باقٕے چیٖز، 72 گھنٹہٕ پتہٕ یِمو أسۍ اَصٕل پٲٹھۍ، أسۍ کیٛاہ کَرو؟ فٲیدٕ کوٗتاہ دی، نۄقصان، وہ الگ مسئلہ۔ مےٚ ؤنِو، عقلہِ زَن پرٛژھو أسۍ، أمِس چھا اَمہِ ساتہٕ ضوٚرَتھ کِنہٕ ریتہِ بعد؟ اگر حظ عقلہِ پرٛژھو، بہٕ نہ آسو تۄہہِ مُخالفت کران کینٛہہ، میں مسئلہ سمجھا رہا ہوں۔ أمِس کر چھُ ضروٗرت؟ ہاں؟ اَمے ساتہٕ سوٗزہوس۔ نہ حظ، اَسہِ موٗد نا مول، روزن تہِ چھُٹی۔ کیٛازِ؟ اَسہِ موٗد مول۔ ارے بھائی، ژےٚ گژھٮ۪کھ زیادَے وۄنۍ تَرُن۔ ژےٚ گژھے کیٛاہ تَرُن؟ ژےٚ گژھٮ۪کھ زیادٕ تَرُن۔ ژےٚ گژھی تَرُن فِکرِ، میٛٲنۍ مٲلۍ نیوٗ نہٕ۔ ژےٚ گژھٮ۪کھ زیادٕ تَرُن۔ نہ حظ، مےٚ ووت نا تعزیت۔ ییٚتہِ گوٚو سٲنِس علاقَس منٛز اَکہِ دۄہ، تَتہِ گُزریو گامٕکۍ گام، سُہ روٗد دُہٕلۍ کھال۔ کیٛازِ؟ پَتہٕ گوٚوُس بہٕ ذٲتی طور تور، مےٚ نی کینٛہہ علماء سۭتۍ۔ برابر 3 گھنٹَن کوٚر مےٚ تِمَن زارٕ پار۔ مےٚ دوٚپ، ہے، یہِ ہا چھُ اجتمٲعی گۄناہ۔ یَتھ بستی ہے ہیٚکہِ عذاب یِتھ۔ یِمَن آو تعزیت، چلو، یِمَن ہٕنٛدِ خٲطرٕ وٕچھو کینٛہہ گُنجٲیِش ما دِیہِ شریعت۔ تۄہے گوٚوُ تہٕ گوٚوُے کیٛاہ؟ دوٚپُن، اَسہِ چھُنہ حظ وَدُن، اَسہِ چھُنہ وَدنہٕ خٲطرٕ گژھِ تۄہہِ ہٮ۪کَتھ آسٕنۍ۔ مےٚ دوٚپ، ہے، أسۍ حظ سوزو وَدَن وٲلۍ تہِ، مگر یہِ کٲم متو کٔرۍتو، کیٛازِ بازر چھُ تُکنُے دَوان۔ وۄنۍ چھِ تعزیت خانَس پٮ۪ٹھ وَدَن وٲلۍ تہِ اَنٕنۍ کَتھ پٮ۪ٹھ؟ معاوضَس پٮ۪ٹھ تہٕ اُجرتَس پٮ۪ٹھ، کیٛازِ اَسہِ روٗد نہٕ وۄنۍ گَرِ تیُتھ ہیوٗ نِظامہ۔ تیٚلہِ کر حظ پَرہوس ختمِ قرآن ژوٗرمِس پٮ۪ٹھ؟ سوال، مُخالفت کہِ مسلہٕ سمجھِو۔ أمِس پَرن وٲلِس دَپان، ژٕ کیٛازِ حظ پَرکھ أمِس؟ بٔڈِ بَبَس گژھِ کیٛاہ میلُن؟ یہِ ثواب چھا اَمے ژوٗرمہِ دۄہ ضروٗرت کِنہٕ برونٛٹھ کُن تہِ چھُ ضروٗرت؟ پَرن وٲلۍ چھِ ژوٗرمِس پٮ۪ٹھ پَران، ییٚلہِ تِم پَرن وٲلۍ پانہٕ تہِ مَرگُزار اَژَن، دُبارٕ چھُنہٕ ختمِ قرآن گژھان۔ اگر یہِ ثوابُک مسلہٕ آسہِ ہا، تیٚلہِ اوس سا یہِ پرٛٮ۪تھ دۄہ رژھا رژھا پَرٕنۍ کِنہٕ اَکے دۄہ؟ اَمیُک مطلب چھُ مےٚ سمجھ یِوان، تۄہہِ کیٛاہ آسِوٕ سمجھ یِوان؟ وۄنۍ واتنو سورہ یاسیٖنن بٔڈِ بَب کوٚت؟ مَرگُزار، لُکن ہٕنٛدۍ اصوٗلہِ۔ 13 سپارو وول یہِ بیٚیہِ کوٚت؟ بۄن، یہِ گژھِ نہٕ واپس کھسُن۔ اگر یہِ شِکس نہٕ تورٕ واپس کھوٚت، اَسہِ چھِ دُکان بٲگرٲمٕتۍ، مکان بٲگرٲمٕتۍ، آو یہِ ریتہِ بعدٕے اَسہِ پیٚیَن مکان واپس دِنۍ، یہِ گژھِ کوٚت وَسُن؟ لُکھ چھِ دیٖن اَمہِ طریٖقہٕ اپناوان۔ لُکن چھُنہٕ دیٖن عبادتہٕ خٲطرٕ، یُس طبقہٕ ییٚتہِ قسم بخدا دیٖن عبادتہٕ خٲطرٕ رٹان، تِہنٛدیو ڈیکو نِش پرٛزنٲیِو تُہۍ یہِ دیٖندار اور عبادت گُزار۔ اَسہِ چھُ دیٖنس یہِ چیٖز کوٚرمُت۔ اور حضور علیہ الصلوۃ والسلام فرموو، اکھ وقت واتہِ، ان رجلا لیبیع دینہ بعرض الدنیا، اکھ وقت واتہِ لُکھ کٕنن دیٖن کَمہِ بدلہٕ؟ رۄپیو بدلہٕ۔ اور آج وہ ماحول ہے ہمارے پاس۔ مےٚ نِش چھُ تقریباً آسہِ مےٚ 4000 لڑکن ہُنٛد لسٹ موٗجوٗد، یِمو وضاحتاً عیسٲیت قبوٗل کوٚر۔ وۄنۍ چھُنہٕ مےٚ گرٕ گرٕ گژھُن، پگاہ یِن مےٚ میٖڈیا وٲلۍ، کٕم حظ چھِ، نہ بھائی، ہم نے ان کو دعوت دینی ہے، سُہ مسلہٕ کن کُہُنٛد چھُ، مگر اسلام گژھِ حظ بچُن۔ اَسہِ چھا زانٛہہ فِکر کٔرمٕژ تِہنٛز؟ اَسہِ کیٛاہ ضروٗرت؟ ییٚتہِ چھُ سمجھدار گوٚمُت، ییٚتہِ چھُ بالغ گوٚمُت، غلط فہمی ہے۔ پننٮ۪ن گرن دِیِو نظر گُزر۔ ییٚلہِ تُہۍ زِٹھۍ بنٲیِو عادت کوٚت؟ مسجد کی چار دیواری۔ انشاءاللہ سون نوجوان چھُنہٕ کوٚنٛڈ، یہِ چھُ پوش ییٚمہِ قومُک، یہِ چھُ ییٚمہِ مستقبلُک پوش۔ أمۍ واتنوو راتھ تہِ فٲیدٕ قومس، یہِ واتناوِ برونٛٹھ کُن تہِ۔ مگر ییٚلہِ أمِس بٕتھِ کنہِ وتہٕ ہاو آسہِ، مول کران نیٚچوِس نصیحت، یہِ گولڈ فلیکسن ترٲیِتھ، سُہ چھُ زان بَٹیُک تموک موٚٹ کھٮ۪وان۔ کُس؟ مول حظ، سُہ نہٕ ترٛاونٕے۔ جٔجیٖر ٲسَس منٛز نصیحت کران کٔمِس؟ ارے بے، ژٕ نَے چھُکھ یوٗتاہ 2 فُٹ جٔجیٖر چھُکھ نہٕ ژٕ ترٛاونہٕ خٲطرٕ تیار، ہُمِس چھُکھ ژٕ 2 میٖٹرن ہُنٛد کیٛاہ، 2 سینٹی میٖٹرن ہُنٛد نصیحت کران، یہِ ژھٕنہٕ۔ ارے بھائی، اس کے لیے ایک کردار ہے۔ اتھ چھُ پٔتۍ کِنۍ اکھ منہج، اکھ مزاج۔ رسول اللہ علیہ الصلوۃ والسلام چھُ قانوٗن دیُتمُت، نصیحت کٔرِکھ تیٚلہِ ییٚلہِ ژٕ پانہٕ تتھ قٲبِل، ژٕ بناو پنُن پان تمہِ مزاجُک۔ کرن کیٛاہ زِٹھۍ؟ نہ حظ، الحمدللہ۔ مرکزی جامع مسجد پازل پور، یُہُس حظ آو رِزلٹ، ییٚتہِ حظ ٲسۍ 50 بُزرگ ٲسۍ کیٛاہ؟ اعتکافس۔ نوجوان ٲسۍ 30 اعتکافس۔ الحمدللہ، امہِ سۭتۍ گژھِ اسلامٕچ شان تہِ بٔڑ تہٕ مُسلمانن ہٕنٛز شان تہِ گژھِ۔ نہ حظ، یہِ نہ حظ چھُ ضروٗرت کینٛہہ۔ اسلام آبادُک پلے گراؤنڈ، سٲنۍ 8 ؤرِش بچی، 15 ؤرِش بچی، 30 ؤرِش بچی، مول دیٖندار، بوے دیٖندار، نیٚچوٗ دیٖندار، مام دیٖندار، سُہ حظ چھُ پرے بازار ماہِ رمضانس حظ ڈسکو کران۔ نوجوان حضرات چھِ یہِ ہسا کیٛاہ تُلان؟ ریکارڈنگ بناوان، تِمن تہِ ویوز بڑان، تِمن تہِ سبسکرائب بڑان۔ اگر بے غٲرتہٕ اتھن چٲنۍ بیٚنہِ آسہِ ہا، ژٕ کیٛاہ کرِہکھ تتہِ؟ ہاں؟ یہِ چھُنہ سون معاشرٕ؟ ارے، یِہوٚے چھُنہ سون معاشرٕ؟ یِمن چیٖزن گوٚو عزت، یِمن چیٖزن گوٚو۔ ہُمہِ حظ پب جی گیمہِ پٮ۪ٹھ یوٗتاہ کروڑ، سٲری دَوان توٚت أمِس ایپرِشیٹ کرنہٕ خٲطرٕ، باقین توجہ دِنہٕ خٲطرٕ کہِ تُہۍ تہِ کٔرِو۔ ارے، ایپرِشیٹ چھُ یِمن چیٖزن کرُن۔ 24 وُہُر بچہِ چھُ مسجد پاکس منٛز، ییٚتہِ ژاو 24 وُہُر بچہِ مسجد پاکس منٛز، سُہ لوٚگُکھ دارِ کِنۍ نٮ۪بر، لۄکٕٹۍ بچہِ چھِنہٕ مسجد ژانٕنۍ۔ ہے، افسوس کی بات، ژٕ ناو چھُکھ نبی توتہِ، ژٕ کیٛاہ کَرِہَکھ اُمتس؟ قربان گژھا محمد عربی علیہ السلام۔ حضرت امامہ بنت زینب، نبی چھُ پانہٕ امام، امامہ بنت زینب آیہِ، سۄ کھٔژ کاندہاے نبوتن پٮ۪ٹھ۔ کٕمن؟ محمد عربی علیہ الصلوۃ والسلام۔ سجدٕ زیٹھ رووُکھ، مگر وٲجِکھ نہٕ بۄن۔ حسن و حسین اکہِ پھِرِ اورٕ مسجد نبویس منٛز چھِ تقریر کران محمد عربی علیہ الصلوۃ۔ حسن و حسین، حضور رُکو پنُن خطبہٕ، تِہنٛدِس استقبالس منٛز گٔے أتھۍ، تِم رٔٹِکھ پننہِ کھۄنہِ منٛز۔ سانہِ کٔشیٖرِ ہُنٛد اسلام کیٛاہ چھُ؟ دوٗر بچہِ گژھِ کوٚت اژُن؟ تٔمِس چھُ تیوٗتاہ کھوژناوان، سُہ کتہِ چھُ اژان؟ اَسہِ چھِ زَنٮ۪ن تہِ یِہوٚے تاوان، ییٚلہِ نہٕ تِمن شُر ژھۄپہٕ کران، درٛاو نہ مول، وٕچھ ہاپُت آوٕے، گوٚوُے کیٛاہ ہے؟ گوٚوُے کیٛاہ؟ اے، أسی کیٛازِ لٔگی ژےٚ پتہٕ؟ ہاں؟ ہاپُت آوٕے۔ وۄنۍ چھُکھ کانٛہہ دستار گُجُر آوٕے، وۄنۍ چھُکھ بیٛاکھ، وۄنۍ ہیٚژ بیٛاکھ ناو۔ یہِ بچہِ چھُنہٕ پتہٕ یتھ طبقس برونٛٹھ کُن یِوان۔ خبر تۄہہِ اتفاق گژھِ کِنہٕ نہٕ؟ یہِ چھُنہٕ یتھ طبقس برونٛٹھ کُن یِنہٕ خٲطرٕ تیار۔ کیٛازِ؟ أمِس چھُ ماجہِ آسان گۄڈے پیوٚٹھمُت، یہِ چھُ ہاپُت، یِہوٚے چھُ رۄپہٕ ژوٗر۔ ییٚلہِ میٲنِس موقعس اندر کانٛہہ یُتھ چھُ کران، بہٕ نِمن بچہِ اتھٕ منٛز، بہٕ کرٕ تٔمِس لاڈ پیار۔ کیٛازِ؟ أمِس بچس چھِ دٮ۪ماغس منٛز اکھ کتھ بیٚہوان، یہ گونگا ہے پر سمجھدار ہے، یہ بول نہیں سکتا ہے، لیکن أمۍ سُنٛد دٮ۪ماغ چھُ یوٗتاہ مضبوٗط۔ ساینس چھُ وٕنکیٚس اتھ پٮ۪ٹھ تحقیٖق کران۔ بچہٕ سُنٛد دٮ۪ماغ کوٗتاہ چھُ تیز، ایک وقت کے اندر 80 زبانیں بولنے پر قادر ہے، مگر گونگا ہے، بول نہیں سکتا۔ تۄہہِ وَنو بہٕ واقعہ اکھ، تُہۍ مہٕ ؤنِو شاید واقعہ، مگر یہِ حقیٖقت۔ مےٚ اوس اَکہِ دۄہ ییٚتہِ شانٛگسہِ پروگرام، سوموَس منٛز چھُس بہٕ بِہِتھ، خبر نِکاح اوسا یہِ کیٛاہ، مےٚ چھُ چندس اندر کھٔزٕر۔ گۄڈٕ پھِر، یُتھُے بہٕ پٔتۍ کِنۍ سوموَس بیوٗٹھُس، بٲژ زٕ چھِ، یِمن چھُ لۄکُٹ بچہِ۔ اچھا، یہِ چھُ سورُے، یہِ لایِو گوٚمُت چھُ، یہِ چھُ کتھٮ۪ن ونان، یہِ چھُ پری ریکارڈنگ کران، کرِ نا؟ أمۍ حظ ژھٕنۍ یِم کھٔجل خار کٔرِتھ، مگر پٔتۍ کِنۍ چھِ یِم زٕ تہٕ بیٚیہِ بہٕ۔ مےٚ توٚر فِکرِ، یِمن کۭژاہ بے عزتی۔ اچھا، أمۍ آسن تقریباً کھٔزٕر 15 کھیٚمٕتۍ۔ سُہ تہِ سمجھدار، سُہ کھٮ۪وان تہِ تہٕ مگر ہُپٲرۍ نہٕ زیادٕ تہِ رُکاوان۔ پتہٕ ووٚن مےٚ تِمن، تہٕ بۄن ؤسِو۔ یا ہپوز وۄنۍ مے ہوت، تُہۍ ؤسِو۔ البتہ یِم چیٖز تۄہہِ کران دران چھُو آسان، سُہ ٲسِو الگ کران۔ اتھٮ۪ن نہٕ۔ شریعتن چھُ دۄن بٲژن فزیکلی رِلیشنُک اجازت دیُتمُت، مگر پنُن پان بے عزت کرنُک چھُنہٕ اجازت دیُتمُت۔ اگر تۄہہِ اکھ بچہِ گوٚو پتھ کُن، أمۍ سٕنٛز أچھ بنٛد آسٕنۍ ما دِنو تۄہہِ دھوکہٕ؟ یہ سب کچھ محسوس کر رہا ہے۔ ابھی گونگا ہے، وقت آئے گا، آپ کا بینڈ بجا دے گا۔ مگر سُہ وقت، تیٚلہِ کیٛاہ کٔرِو؟ یا تو کمرہ بدل دو، یا تو بسترا بدل دو۔ یہِ کَمیُک چھُ درس؟ یہ شریعت کا درس ہے۔ یُس مول موج یِمن چیٖزن دھیان چھُنہٕ دِوان، ییٚلہِ پتہٕ یہِ بچہِ 2.5 وُہُر گژھان، یہِ چھُنہ سورُے انان پٔتِم پٔتِم۔ اچھا، کینٛژس ٹایمس چھُ مول موج دپان، سون بچہِ چھُ بڑٕ ذہیٖن۔ حقیٖقتن چھُ ذہیٖن، أمِس چھُ 2 ؤرین برونٛٹھِم یاد، مگر یہِ کرِ ژےٚ تتھ جایہِ بے عزت، ییٚتھن نہٕ ژےٚ تصوُر تہِ آسٮ۪تھ کوٚرمُت۔ یہ ہے شریعت۔ ییٚلہِ أسۍ یِمن چیٖزن پٮ۪ٹھ غور کرو، محنت کرو پننِس معاشرس اندر، انشاءاللہ امید چھِ اکھ اسلٲمی نظام بنہِ، اکھ اسلٲمی ماحول بنہِ، اسہِ گژھِ سُہ چیٖز حٲصِل یُس اسہِ واریاہ وقت ہیٚتھ روومُت چھُ۔ مگر ییٚلہِ أسۍ تمہِ خٲطرٕ ذٲتی طور پانہٕ قۄربٲنی، اگر بہٕ تۄہہِ ییٚتھٮ۪ن ونہو، ؤنۍ تو وۄنۍ نبی سٕنٛدِس سُنتس پٮ۪ٹھ عمل کرنہٕ خٲطرٕ کُس کُس آز چھُ تیار؟ ما آو جواب کٲنٛسہِ ہُنٛد؟ ما آو جواب؟ اگر صُبحن ونو گیس مچن مُتعلق چھُ قانوٗن درٛامُت، مۄنٛڈٕ پھنٛڈ چھُ قانوٗن چھُ درٛامُت، چیٚنٛدِ مُتعلق قانوٗن درٛامُت، یُس نہٕ ییٚتہِ موٚزوٗر آسہِ سُہ تہِ لیکھناوِ مےٚ حظ چھُ راتھٕے کیٛاہ پھٕٹمٕژ۔ مےٚ نِش چھُ فتوا موٗجوٗد، مےٚ نِش چھِ مسٲیِل موٗجوٗد، میٲنِس دارالافتاہس منٛز ژور کیس آے مےٚ نِش تِم، یتھ منٛز وۄستن غٲر لڑکی پنٕنۍ خاندارِنۍ چھِ بنٲومٕژ۔ اور سُہ لٔج مےٚ پتہٕ پتہٕ پاے، مےٚ اوس مسلہٕ لیوٚکھمُت، لیکن مےٚ لٔج پتہٕ دۄیہِ دۄہہِ بعد پاے، یُس مےٚ نِش گۄڈٕنیُک کیس آو۔ پتہٕ گوٚوُس بہٕ تتھ بستی منٛز، مےٚ کوٚر پروگرام، پتہٕ ووٚن مےٚ تٔمِس، افسوس کی بات، میانہِ قلم لیکھنہٕ سۭتۍ بنے چٲنۍ خانداری۔ دوٚپُن، نہ حظ، مسلہٕ حظ اوس، اَسہِ حظ اوس گورمنٹس کیٛاہ تام پالسی، تتھ منٛز اوس نِکہُک ضروٗرت، مےٚ اوس نہٕ کینٛہہ، مےٚ ژھٕنۍ کۄس بنٲوِتھ۔ ییٚلہِ مُسلمان قوم یوٗتاہ گِرِ، مےٚ ؤنِو، أسۍ کتھ اسلامس کرو حفاظت؟ کٔرِوا انشاءاللہ؟ اعتکاف خٲطرٕ کُس چھُ تیار؟ ہاں؟ گرِ ہا کِنہٕ مسجد پاکس منٛز؟ مۄہنی اعتکاف چھُوا کرُن کِنہٕ زنہِ اعتکاف؟ ہاں؟ کٔرِو۔ کھوٗژِو مہٕ۔ نہ حظ، حالات چھِ خراب۔ حالات ٲسۍ ہمیشہِ خراب۔ ژےٚ مرُن آسی، ژٕ مرکھ گرِ تہِ۔ ژےٚ مرُن آسی، ژٕ مرکھ کتہِ تہِ۔ کینٛہہ چھِ مران پھُکی رٔٹۍ رٔٹۍ، کینٛہہ مرن تسبیح پھِرۍ پھِرۍ۔ فرق آسہِ یِژٕے۔ وۄنۍ چھُ چون انتخاب، ژٕ بے عزت مرکھا کِنہٕ ژٕ با عزت مرکھ؟ ژٕ رۄب سٕنٛدِس گرس منٛز مرکھا کِنہٕ چرس چٮ۪وان چٮ۪وان مرکھ؟ یہ تو انتخاب آپ کا ہے۔ کما تحیون تموتون و کما تموتون تحشرون۔ یُتھ ژٕ زندگی ہُنٛد پروگرام بنایکھ، ژٕ مرکھ تہِ تِتھے کٔنۍ۔ یِتھ کٲٹھۍ ژٕ مرکھ، ژٕ وۄتھکھ تہِ پگاہ۔ ییٚلہِ ژےٚ زندگی ہٕنٛدِس ہر پڑاوس منٛز کوٗشش کٔرٕتھ، میانہِ طرفہٕ گژھِ عزت میلُن اسلامس، میانہِ طرفہٕ گژھِ عزت میلُن محمد عربی علیہ الصلوۃ، چانہِ خٲطرٕ چھُ قانوٗن، ژٕ مرکھ نہٕ بے عزت۔ مگر ییٚلہِ نہٕ ژےٚ اسلامس عزت دِنہٕ خٲطرٕ زانٛہہ تہِ کوٗشش کٔرٕتھ، پتہٕ دپکھ ژٕ، بہٕ گوٚژھُس مرُن، عزت سان گوٚژھُس بہٕ مرُن، این خیال از تو محال از تو۔ کٔرِو سٲری کوٗشش۔ سٲری کٔرِو کوٗشش۔ انشاءاللہ کٔرِو، نہ چھُ گۄناہ۔ انشاءاللہ وننہٕ سۭتۍ چھُ نکاح پھٕٹان کینٛہہ، نہ چھُ روزے پھٕٹان۔ ہاں، پٔرِو، کٔرِو، انشاءاللہ کٔرِو۔ بلکہِ ونہو تۄہہِ بہٕ زٕ چیٖز، ییٚتٮ۪ن چھُ مولوی صٲب خبر یِم کۭژاہ اتھ تصدیٖق کرن، مگر بوٗزِو۔ روزٕ کھٮ۪نس متعلق چھُو تۄہہِ آز تام بوٗزمُت کہِ روزن منٛز ہٮ۪کو نہٕ کینٛہہ چیٖز کھٮ۪تھ چٮ۪تھ، مگر بہٕ دِمہو تۄہہِ دۄن چیٖزن ہُنٛد اجازت، نہ پھٕٹنو روزٕ، نہ گژھِ مسلہٕ کینٛہہ۔ تُہۍ مہ گٔیِو ناراض۔ اگر ڈسکاؤنٹ نیرِ، گُنجٲیِش نیرِ، گوٚو نا مسلہٕ حل؟ کھٮ۪مو تہِ بیٚیہِ پھٕٹہِ نہٕ روزٕ تہِ۔ زٕ چیٖز چھِ، کھٮ۪نس تہٕ چٮ۪نس اجازت۔ اکھ گٔے خاندارنہِ ہٕنٛدِ اَتھٕ چوب کھٮ۪نَس، تَمہِ سۭتۍ چھُنہٕ روزٕ پھٕٹان۔ یہِ تہِ اِنسان کھیٚیہِ تہٕ کھیٚیہِ تہٕ بالکل پھٕٹنَس نہٕ روزٕ۔ سحر کھیوٚن نہ کھیوٚن، افطار کوٚرُن نہ کوٚرُن، مگر یِم چوب کھٮ۪نہٕ سۭتۍ چھُنہٕ روزٕ پھٕٹان۔ وۄنۍ چھَنہ شرارت؟ یہِ تہِ گوٚو نا مسلہٕ۔ یہِ شرارت چنس یوٗتاہ چیٚیِو، ییٖژاہ چیٚیِو، نہ پھٕٹن روزے تہٕ اَمہِ خٲطرٕ چھُوا تیار؟ کٔرِو انشاءاللہ۔ یِمو کوٚر اَتھ تہِ انشاءاللہ۔ بوٗزوا؟ اللہ تعالیٰ کٔرِنو تۄہہِ تہِ دستگیٖری، اللہ پاک کٔرِنۍ مےٚ تہِ دستگیٖری۔ ہاں؟ سمجھ چھا یِوان؟ گوٚبُر ما گوٚو؟ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ جزاکم اللہ خیر۔ بہٕ چھُس مُفتی صٲبُن واریاہ شُکُر گُزار کہِ یِمو کٔر میٲنۍ دعوت فونس پٮ۪ٹھٕے قبوٗل۔ مےٚ چھُ معلوٗم کۭتیاہ بِزی چھِ آسان مُفتی صٲب۔ مےٚ چھُ معلوٗم آسان۔ شُکر الحمدللہ، یِمو دیُت، مان ژٕ، پنُن قۭمتی وقت۔ اللہ تبارک و تعالیٰ کٔرِن یِہنٛدِس علمس منٛز تہِ برکت، یِہنٛدِ عمرِ منٛز تہِ برکت تہٕ عزتس منٛز تہِ برکت۔ دوٚیِم گُزٲرِش چھِ یہِ، مُفتی صٲب چھِ چلاوان تَتھ گامَس منٛز دارالعلوم۔ بہٕ ییٚلہِ گۄڈٕنِکہِ لَٹہِ گوٚوُس، مےٚ اوس نہٕ دارالعلوم معلوٗم، مگر بہٕ اوسُس کھوژان، بہٕ کٔمِس پرٛژھٕ دارالعلومُک ناو۔ مگر تَتہِ کٕم حظ، ییٚتہِ حظ ہٲرِ، تَتہِ کٕم چھِ؟ مِرزٲے۔ تَتھ گامَس منٛز دیٖنٕچ خدمت کَرٕنۍ چھِنہٕ سہل۔ آوا سمجھ؟ اور مُفتی صٲبَن ووٚن پانَے کہِ کۭتیٛاہ کیس چھِ مُسلمان جوانَن ہٕنٛدۍ مُفتی صٲبَس نِش، کہِ کۭتیٛاہ چھِ تَتھ کُن لَمان حظ۔ مُفتی صٲب چھِ تٔتھۍ گامَس منٛز خدمت کران حظ، دیٖنٕچ خدمت۔ اللہ تبارک و تعالیٰ کٔرِنۍ یِہٕنٛز سۄ خدمت قبوٗل۔ اللہ تبارک و تعالیٰ کٔرِنۍ پرٛٮ۪تھ ساتہٕ یِہُنٛد حفاظت تہٕ مدد۔ تہٕ أتھۍ سلسلس منٛز مُفتی صٲبَن ووٚن نہٕ کینٛہہ، مگر بہٕ گوٚوُس پانَے کھڑا کہِ اَسہِ طرفہٕ تہِ گوٚژھ آسُن کہِ ییٚلہِ یِمو قۭمتی وقت دیُت، مےٚ چھُ معلوٗم مُفتی صٲب کۭتیٛاہ بِزی چھِ آسان، تہٕ أسۍ تہِ کرو تھوڑا تَتھ دارالعلومس مدد، بھرپوٗر مدد۔ اور سون مسجدُک اکھ اصوٗل چھُ، أسۍ چھِنہٕ صفن منٛز چندٕ کران حظ کینٛہہ۔ یتھ خٲطرٕ چھِ أسۍ، مان ژٕ، یُس تہِ سفیٖر یِوان تہٕ پٔتۍ کِنۍ، تہٕ أسۍ پھٕٹراوو نہٕ مسجدِ ہُنٛد یہِ اصوٗل۔ تَمہِ خٲطرٕ بہٕ ہٮ۪کہٕ نہٕ مُفتی صٲبَس ؤنِتھ تُہۍ گٔژھِو، اس لیے جوان اکھ زٕ روزن نٮ۪مازِ پتہٕ، بہٕ تہِ روزٕ انشاءاللہ، بہٕ تہِ روزٕ، تاکہِ ختمِ نبوتٕچ کٲم چھِ تَتھ چلان تَتھ۔ ختمِ نبوتٕچ۔ پگاہ گوٚژھ محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم تَمہِ ساتہٕ یہِ پروردگارس برونٛٹھ کَنہِ یہِ گواہی دیُن، آ، فاضل پوٗر کِس جامع مسجد اندر ختمِ نبوت کِس سلسلس منٛز تہِ آے، مان ژٕ، خدمت کرنہٕ۔ اس لیے بھرپوٗر کرو معاونت۔ جوان اکھ روزٕ بہٕ پانہٕ انشاءاللہ۔ ترٛےٚ دروازٕ چھِ۔ کٔژ حظ؟ ترٛےٚ۔ اکھ چھِ نٮ۪برٕ کَنہِ، ہیٚرِ کَنہِ تہِ چھِ مسجد منٛز، تَتٮ۪ن بیٚیہِ طارق صٲب، بیٚیہِ کُس چھُ ییٚتہِ؟ روف صٲب؟ آ، روف صٲب بیٚیہِ أکِس دروازَس منٛز، بیٚیِس بیٚہمہٕ بہٕ پانہٕ، بھرپوٗر کَرو معاونت۔ مےٚ نیوٗ تُہُنٛد، بہٕ اوسُس منٛز باگ حٲلۍ، تَتھ دیٖزیو معٲفی۔ بیٚیہِ چھِ بیٛاکھ مستوٗرات حظ، تہٕ ییٚمِس تہِ کٔرۍزیو بھرپوٗر معاونت حظ۔ بہٕ پَرٕ پٔتۍ کِنی نٮ۪ماز تہٕ بھرپوٗر کٔرۍزیو طارق صٲب۔